بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آز چھُ اولِ ماہِ ربیع الاول، گۄڈٕنیُک دۄہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ہجرتُک، یُس تِمو مکہ پٮ۪ٹھٕ مدیٖنس تام کٔر تہٕ پتہٕ اختیار کوٚرُکھ شہرِ مدینہ پنُن گرٕ، پنُن مسکن، تہٕ ییٚتہِ پٮ۪ٹھ اسلام باقٕے دُنیاہس تام ووت۔ راتٕچ یۄس یہِ راتھ ٲس، اولِ شب، اتھ چھِ ونان لیلۃ المبیت۔ یتھ شبس منٛز شوٚنٛگ امیر المؤمنین علیہ الصلوۃ والسلام بسترِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ یہِ ٲس اکھ بٔڑ اکھ قربٲنی یۄس امیر المؤمنین علیہ الصلوۃ والسلام دِوان چھُ۔ حالا قرآنس منٛز چھُ مُختٔلِف جایَن اکھ آیہِ چھِ یِتھ کٔنۍ کہِ، یا آیہِ ہُنٛد اکھ حصہٕ چھُ یِتھ کٔنۍ، "وَلَيَنصُرَنَّ اللَّهُ مَن يَنصُرُهُ إِنَّ اللَّهَ لَقَوِيٌّ عَزِيزٌ۔" اتھ پٮ۪ٹھ چھُنہٕ اَسہِ شک کٕہٕنۍ کہِ خۄداوندِ مُتعال چھُ قدرت تھاوان، خۄداوندِ مُتعال چھُ شکست ناپذیر، خۄداوندِ مُتعال یہِ یژھِ تی بنہِ یتھ دُنیاہس منٛز۔ یہِ دُنیٲوی نظام یُس چھُ، سۄ چھِ قدرتِ قاہرہ خۄداوندِ مُتعالس تحت پکان۔ خۄداوندِ مُتعالس ہیٚکہِ نہٕ کانٛہہ یٲری کٔرِتھ اتھ معناہس منٛز کہِ تٔمِس گژھِ سُہ یٲری کرُن یُس تٔمِس کھۄتہٕ زیادٕ قوی آسہِ۔ تہٕ اَسہِ چھُ یقیٖن خۄدایَس کھۄتہٕ چھُنہٕ قوی کٕہٕنۍ۔ اما یہِ آیہِ یتھ حصس منٛز چھِ یہِ فرماوان کہِ خۄداوندِ مُتعال ہسا چھُ تِمن یٲری کران یِم تٔمِس یٲری کران، یِم تٔمِس یٲری کران۔ تہٕ خۄداوندِ مُتعال چھُ سۭتی فرماوان کہِ خۄداوندِ مُتعال چھُ قوی تہِ، طاقتور تہِ، تہٕ شکست ہیٚکہِ نہٕ تٔمِس کانٛہہ دِتھ کِہیٖنۍ۔ خب، اگر نہٕ شکست ہیٚکٮ۪س دِتھ، یٲری ہٕنٛز ضروٗرت کیٛازِ چھَس؟ اگر قوی چھُ، بیٛاکھ کیٛازِ گژھِ تٔمِس یٲری کرُن؟ اتھ منٛز چھِ مفسرین عظام یہِ فرماوان کہِ خودِ خۄدایس یٲری کرٕنۍ ہسا گٔے دیٖنِ خۄدایس یٲری کرٕنۍ۔ یُس اکھاہ دیٖنِ خۄدایس یٲری کرِ، کما انہ، سُہ چھُ تتھ برابر زن کٔرٕن خۄدایس یٲری۔ امیر المومنین علیہ الصلوۃ والسلام چھِ بعنوانِ فدیہ یا قربان یتھ أسۍ ونو، رات کِس شبس منٛز پنُن پان کران رسول اکرم صلی اللہ علیہ وسلم۔ امہِ ذہنہٕ کہِ یہِ دیٖن ہیٚکہِ نہٕ پننِس اکمالس تہٕ تمامس وٲتِتھ، یہِ دیٖن ہیٚکہِ نہٕ تمام دُنیاہس تام وٲتِتھ، یہِ دیٖن ہیٚکہِ نہٕ کٲمِل گٔژھِتھ تیٖتِس کالس، ییٖتِس کالس رسول اکرم صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس منٛز چھُ۔ یہِ دیٖن پکہِ مرحلہٕ واد۔ اتھ دیٖنٕکۍ احکام یِن مرحلہٕ واد۔ یِم مرحلہٕ روزن گُزران، یِم آیت روزن وسان، مگر تیٚلہِ ییٚلہِ حیاتس منٛز آسہِ رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ اگر دشمن یہِ یژھن کہِ تِم کرن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس قتل تہٕ تِم گژھن پننِس اتھ منصوٗبس منٛز کامیاب، نتیٖجہٕ گژھِ یہِ کہِ یہِ دیٖن روزِ اَڑلیوکُے تہٕ بشریت روزِ امہِ نِشہِ محروم، یِم آیات و یِم چیٖز، یِم انسانی بشریت، انسانیت خٲطرٕ خداوند متعالن یتھ دُنیاہس منٛز سوٗزۍ توسطِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہٕ یہِ دیٖن بنووُن بشریت کہِ کمالہٕ خٲطرٕ، یہِ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ لذا وقت چھُ سُہ یُس خۄدا یژھان چھُ یتھ دُنیاہس منٛز قٲیِم کرُن، یُس نظام خۄدا یژھان چھُ یتھ دُنیاہس منٛز قٲیِم کرُن، یُس دیٖن سُہ سوزان چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہٕ، تتھ چیٖزس چھِ یٲری کرنٕچ ضروٗرت۔ سۄ یٲری کِتھ کٔنۍ یی؟ سۄ یٲری یی کہِ زُو پیغمبر سُنٛد گژھِ محفوٗظ روزُن، جان پیغمبر سُنٛد گژھِ محفوٗظ روزُن۔ تہٕ امہِ خٲطرٕ چھُ تیُتھ اکھ تدبیٖرہ کرٕنۍ کہِ دُشمن گژھن پننِس منصوٗبس منٛز ناکام گژھٕنۍ۔ دُشمنن گژھِ نہٕ یہِ باسُن کہِ یُس اَسہِ منصوٗبہٕ کوٚر، یہِ لوٚگ پتہ رسول اکرم صلی اللہ علیہ وسلم۔ دُشمن گژھن اتھ غفلتس منٛز روزٕنۍ کہِ أسۍ چھِ پننِس منصوٗبس منٛز کامیاب گژھان، گٲنٛٹہٕ پتہٕ گٲنٛٹہٕ چھِ پننِس مقصدس نزدیٖک گژھان، ییٖتِس کالس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم امہِ مکانہٕ منٛزٕ خٲرج گژھِ تہٕ تتھ مقامس پٮ۪ٹھ واتہِ یُس خداوند متعالن تٔمِس خٲطرٕ معین کوٚرمُت چھُ۔ یِم دُشمن چھِ، یِم چھِ پیاران کہِ أسۍ اژو اندر، أسۍ کرون قتل پیغمبر اکرم صلی اللہ علیہ وسلم۔ اتنس یُس قربان گژھِ، اتھ بسترس پٮ۪ٹھ یُس شۄنگہِ، سُہ چھُ سُہ یُس یٲری کرِ خداوند متعالس۔ سُہ چھُ سُہ، وَمِنَ النَّاسِ مَن یَشْرِی نَفْسَهُ ابْتِغَاءَ مَرْضَاتِ اللَّهِ۔ یہِ چھُ سُے ییٚمۍ پنُن نفس کُن خداے سٕنٛدِ رضٲیت خٲطرٕ تہٕ کٔرٕن یٲری خدایس۔ اتھ یہِ نفس پنُن کٕننہٕ سۭتۍ، پنُن پان قربان کرنہٕ سۭتۍ کٔرٕن یٲری خدایس، یعنی خداے سُنٛد دیٖن تھووُن زِندٕ۔ تہٕ یہِ روٗد امہِ برونٛٹھ تہِ تہٕ امہِ پتہٕ تہِ طریٖقہٕ امیر المؤمنین علیہ الصلوۃ والسلام۔ ییٚلہِ ییٚلہِ دیٖنس یٲری ضروٗرت پیٚیہِ، ییٚلہِ ییٚلہِ خدایس یٲری ہٕنٛز ضروٗرت پیٚیہِ، یُس سارنٕے برونٛٹھ کنہِ یٲری کرنہٕ خٲطرٕ تیار اوس، سُہ اوس شخص علی مرتضیٰ علیہ الصلوۃ والسلام۔ یِم تہِ مُشکِل معرکہٕ پیش آے، یِم تہِ مُشکِلات اسلامس تہٕ مُسلمانن آے، یُس سارنٕے برونٛٹھ تِمن مُشکِلاتن منٛز گوٚو، سُہ اوس یِہوٚے، ییٚمۍ راتھ شبس منٛز راتھ گُزٲر بسترِ پیغمبر اکرم صلی اللہ علیہ وسلم بدون خوف۔ کہِ فرموو، رِوایتن منٛز چھُ کہِ یِژھ مےٚ آز نِندٕر کٔر، یِژھ چھَنہٕ مےٚ زانٛہہ نِندٕر کٔرمٕژ کینٛہہ، گرچہِ کہِ خوف اوس۔ آغاز ہجرتُک چھُ اکھ نوٚو باب باز کران، کھُلاوان، وا کران فضیلت امیر المؤمنین۔ یعنی أسۍ کرو یِتھ کٔنۍ تصور، حالانکہ یہِ گوٚو نہٕ کینٛہہ، أسۍ کرو یِتھ کٔنۍ تصور کہِ اگر نہٕ کانٛہہ تیار گژھِ، پنُن زُو کرِ قربان رسول اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ، تہٕ دُشمن گژھِ کامیاب پننِس تتھ منصوٗبس منٛز، دیٖنِ خۄدا مۄکلہِ تمے ساتہٕ۔ تہٕ یُس یہِ تیار گژھِ، یُس یہِ آمادٕ گژھِ، بہٕ کرٕ پنٕنۍ جوٲنی قربان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، نہ شخص پیغمبرس پٮ۪ٹھ، بلکہِ دیٖن، منصب نبوتس پٮ۪ٹھ کرٕ بہٕ پنُن پان قربان، سُہ گژھِ آسُن واریاہ اتھ دیٖنس متعلق علم تھاوان۔ سُہ گژھِ واریاہ آسُن زانان کہِ یہِ دیٖن کوٗتاہ مُہِم چھُ کہِ أسۍ ہی کرو پنٕنۍ جوٲنی قربان اتھ دیٖنس پٮ۪ٹھ۔ ییٚمِس جوانس مُختٔلِف قٕسمٕکۍ خٲہِشات آسان چھِ، ییٚمۍ جوانن یہِ جوٲنی، یہِ نوجوٲنی اتھ خدمتس منٛز گُزٲرمٕژ چھِ، یتھ منٛز اسلامس تبلیغ کرنہٕ خٲطرٕ مُختٔلِف مُصیٖبت آیہِ یِمن مُسلمانن، تہٕ تِم کٔرۍ برداشت امیر المؤمنین۔ وۄنۍ چھُ أکِس تتھ شہرس منٛز گژھُن، یتھ شہرس منٛز وۄنۍ آسٲیِش چھُ، یتھ شہرس منٛز آرام چھُ، یتھ منٛز بہار چھُ دیٖنِ مُبیٖنِ اسلام۔ تہٕ یہِ جوان چھُ یہِ سٲری ارمان ترٲیِتھ آمادٕ گژھان کہِ مےٚ چھُ امہِ عظیٖم چیٖزٕ خٲطرٕ پنُن زُو قۄربان کرُن۔ تہٕ اگر مےٚ یہِ زُو قۄربان کوٚر، یۄس بہٕ یہِ عمل کرٕ، اتھ چھُ مےٚ اجر پیشِ پروردگار۔ تہٕ اَمہِ کھۄتہٕ بوٚڑ اجر نہ دی کانٛہہ، نہ آسہِ کٲنٛسہِ۔ یہِ کوٗتاہ علم تہٕ یہِ کوٗتاہ نظر گژھِ آسُن تھاوان اتھ دیٖنس پٮ۪ٹھ کہِ یہِ گوٚو آمادٕ پنُن پان قۄربان کرنہٕ خٲطرٕ۔ اما خۄدایس ٲس أمِس یٲری کرٕنۍ، یِتھ کٔنۍ وعدٕ کوٚرُن، تُہۍ کٔرِو مےٚ یٲری، بہٕ کرو تۄہہِ یٲری۔ یعنی یٲری چھِ تَمہِ ساتہٕ ضروٗرت پٮ۪وان، ییٚلہِ اِنسان مُصیٖبتس منٛز آسان، ییٚلہِ اِنسان راحت چھُ، تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛز یٲری ہٕنٛز ضروٗرت کینٛہہ۔ خوب، تُہۍ کٔرِو مےٚ یٲری، ییٚلہِ میون دیٖن مُشکِلس منٛز آسہِ، ییٚلہِ میٲنِس دیٖنس خطرٕ آسہِ، ییٚلہِ میانٮ۪ن احکامن خطرٕ آسہِ، یِم آسن یژھان میٲنۍ دُشمن یِم احکام گٔژھۍ نابوٗد گژھُن، یہِ دیٖنٕچ تعلیٖم گٔژھ ختم گژھٕنۍ، تُہۍ کٔرِو مےٚ یٲری، ییٚمہِ ساتہٕ تۄہہِ مُشکِل وقت واتیو، تَمہِ ساتہٕ کرو تۄہہِ بہٕ یٲری۔ امیر المومنیٖنن کٔر یٲری خۄداوندِ مُتعالس، خۄداوندِ مُتعالن کٔر امیر المومنس یٲری کہِ ییٚمہِ ساتہٕ تِم ژاے، نتہٕ اوس نہٕ، یعنی اِنسان ییٚلہِ یَتھ واقعس نظر دِوان چھُ، ضروٗرت کیٛاہ چھِ یِمن پردٕ تُلُن بُتھِ پٮ۪ٹھٕ تھوٚد؟ یِم چھِ آمٕتۍ مارنہِ۔ یُس اتھ بسترس پٮ۪ٹھ شۄنٛگِتھ چھُ، یہِ چھُ یِمن ہدف، یہِ چھُ مارُن۔ خوب، أمۍ چھِ تُجمٕژ یہِ بۄردِ یا یہِ سبز پارچہِ، یہِ سبز پلو، یہِ چھُن تُلمُت بُتھِ پٮ۪ٹھ ترٛوومُت۔ وۄنۍ اتھ تل پیغمبر چھا یا غیر پیغمبر چھا، دۄشوے چھِ دُشمن۔ یِم محاصرٕ کٔرِتھ آے، یِم یہِ قصد کرنہِ آے، اَسہِ چھُ پیغمبر مارُن۔ اگر وۄنۍ پیغمبر چھُنہٕ اَتہِ، یُس اَتہِ شۄنٛگِتھ چھُ، سُہ تہِ چھُ دُشمنٕے۔ خوب، أمِس کیٛازِ چھُ وۄنۍ پردٕ تُلُن تھوٚد؟ گۄڈٕ وٕچھوس بُتھ، پتہٕ مارو۔ یِمن گوٚو غروٗر پننہِ طاقتُک، یِمن گوٚو پانس پٮ۪ٹھ تکبر کہِ أسۍ مارون پنُن دُشمن تِتھ کٔنۍ کہِ أمِس دُشمنس تہِ گژھِ ترُن فِکرِ، یہِ کمو مور۔ تِم ژاے اندر، بجایہِ کہِ شمشیر لاین، بجایہِ کہِ ضرب لاین، تِمو دوٚپ، أسۍ تُلو یہِ پارچہِ تھوٚد۔ یعنی ییٚلہِ کٲنٛسہِ غروٗر چھُنہ گژھان، تکبر چھُ گژھان، تٔمِس چھُنہٕ پتہٕ بیٛاکھ باسان طاقتور کِہیٖنۍ۔ ییٚلہِ کہِ پیغمبر صلی اللہ علیہ وآلہ وسلم ٲسۍ 13 ؤرین ونان، بہٕ چھُس نہٕ کٕہٕنۍ۔ 13 ؤرین ٲسۍ تِم فرماوان، مےٚ یہِ چھُ، تہِ چھُ خۄداے سُنٛد۔ اَکہِ لٹہِ ووٚنہَس تہِ، أسۍ کَروتھ قتل۔ ابو طالب علیہ السلامس ووٚنُکھ، أسۍ کَرو نہٕ یہِ قتل۔ لالٕچ دِژہَس۔ تَمہِ ساتہٕ تہِ فرموو أمۍ، نہ، بہٕ ییٚمہِ سٕنٛدِ وَتہِ پٮ۪ٹھ درٛامُت چھُس، مےٚ چھُ محٲفظ تہِ سُے، مےٚ چھُ مددگار تہِ سُے۔ تُہۍ ہیٚکِو نہٕ مےٚ پوٗشِتھ، ییٖتِس کالَس نہٕ تٔمۍ سٕنٛز منشا آسہِ۔ یہِ چھُ یِمن 13 ؤرین پیغمبرن پیٖنتہِ پیٖنتہِ ووٚنمُت کہِ بہٕ ییٚمہِ سٕنٛز کٲم کرنہِ درٛامُت چھُس، سُہ کوٗتاہ طاقتور چھُ، سُہ کوٗتاہ۔ اَمہِ پتہٕ تہِ آیَکھ، دوٚپُکھ، نہ، أسۍ ہاوو آز، أسۍ ہاوو پیغمبرس کہِ آز وٕچھ چون خۄدا ہیٚکیا ژےٚ بچٲیِتھ کِنہٕ نہ۔ اَسہِ چھِ شمشیر برہنہٕ، أسۍ چھِ قصد کٔرِتھ آمٕتۍ ژٕ قتل کرنس۔ آز وٕچھو ژٕ چھُکھا طاقتور، چون خۄدا چھا طاقتور کِنہٕ أسۍ۔ یُتھُے یہِ پارچہِ تھوٚد تُلُکھ، یِمن گوٚو تعجب کہِ أسۍ ییٚمِس مارنہِ آے، یہِ چھُنہٕ سُہ کِہیٖنۍ، یہِ چھُنہٕ سُہ۔ أمِس ووٚنُکھ، ژٕ کیٛازِ چھُکھ ییٚتنَس؟ سُہ کَتہِ چھُ ییٚمِس ییٚتنَس شۄنٛگُن اوس؟ أمۍ فرمووُکھ اورٕ، تۄہہِ چھُو مےٚ سُہ حوالہٕ کوٚرمُت؟ نہ چھُس بہٕ تُہُنٛد کانٛہہ غۄلام، مےٚ ییٚتنَس شۄنٛگُن آسہِ، تَتنَس شۄنٛگہٕ۔ تۄہہِ چھُو نا مےٚ حوالہٕ کوٚرمُت، بہٕ کَرنو سُہ تۄہہِ حوالہٕ، گٔژھِو ژھٲنٛڈِو۔ اَتنَس ہٮ۪کَن یِم قتل کٔرِتھ امیر المومنیٖن، کیٛازِ امیر المومنیٖن چھُ اَسہِ مسخرٕ کران یِہنٛدِس طاقتس، یِہنٛدِس غروٗرس، کہِ اکھ بیٖٹھِو تُہۍ نٮ۪صٕف راتس پیارنہِ، ییٚلہِ کہِ تُہۍ گۄڈٕنِکے راتس ہیٚکِو أژِتھ تہٕ یہِ ہیٚکِہُن قتل کٔرِتھ۔ تۄہہِ دیُتوٕ تیوٗتاہ موقعہٕ کہِ یُس تۄہہِ منصوٗبہٕ کوٚروٕ پننہِ جایہِ بڑٕ خُفیہ طور، خۄدایہِ پیغمبر چھُ تیوٗتاہ دانا، تٔمۍ دِژ أمِس تُہنٛدِ برونٛٹھ خبر۔ یہِ کوٚرُن اَمہِ نِش باخبر کہِ یِمن کیٛاہ منصوٗبہٕ چھی۔ تۄہہِ اوسوٕ پتہ، اَسہِ کوٚر گرس محاصرٕ، یور یی نہٕ کٕہٕنۍ، ییٚتہِ نیرِ نہٕ کٕہٕنۍ۔ بہٕ ژاس یور، بہٕ شۄنٛگُس یور، تہِ تۄہہِ چھو نہٕ پتہ کِہیٖنۍ۔ اَمہِ پتہٕ پیارییِو تُہۍ وۄنۍ۔ وۄنۍ پننِس تتھ غروٗرس، پننِس تکبرس یا پننِس اتھ دِلس یہِ تسلی دِنہٕ خٲطرٕ، اَسہِ ہیوٗ طاقتور چھُنہٕ کٕہٕنۍ۔ یہِ چھُ اَسہِ لٔگِتھ، یہِ چھُ اَسہِ قفسس منٛز، یہِ چھُ اَسہِ چنٛگس منٛز، یہِ ہٮ۪کون أسۍ کُنہِ تہِ ساتہٕ مٲرِتھ۔ پیارییِو، ییٖتِس کالس سُہ ییٚمہِ تۄہے مٔنٛزۍ درٛاو، سۄ تہِ لٔجِو نہٕ پتہ کِہیٖنۍ۔ تۄہہِ اوسوٕ مکر کرُن، واللہ خیر الماکرین۔ تۄہہِ گوٚو ثٲبت، یُس خۄدا أمِس چھُ، سُہ چھُ تُہنٛدِ خٲطرٕ طاقتور۔ یُس خۄدا یہِ مانان چھُ، ییٚمِس خۄداے سٕنٛز یہِ تبلیٖغ کران چھُ، ییٚمِس خۄدایَس کُن اَسہِ یہِ دعوت دِوان چھُ، تٔمِس چھُ واریاہ تدبیٖر تُہنٛدِ کھۄتہٕ بہتر۔ تُہۍ اگر تمام قریش سٔمِو تہٕ ییٚژھِو أمِس نُمایندٕ خۄدایَس کانٛہہ تہِ مُصیٖبت اَنُن، ییٖتِس کالَس نہٕ خۄدایَس، تُہۍ ہیٚکِو نہٕ تٔمِس کٔرِتھ۔ تَمیُک ثبوٗت چھُ یہِ کہِ بہٕ شۄنٛگُس ییٚتنَس، تۄہہِ چھو نہٕ پتہ کِہیٖنۍ۔ تُہۍ آیِو وۄنۍ مےٚ مارنہِ، مگر بہٕ چھُسُے نہٕ سُہ، ییٚمِس تُہۍ مارنہِ۔ تِم کیٛازِ ژٔلۍ؟ تِم کہِ تِمن لوٚگ شِکست۔ غٲرت اوسُکھ، اکھ عربی غٲرت اوسُکھ۔ تِمن گوٚو یہِ بڑٕ پانس ناگوار کہِ یوٗز تدبیٖر کٔرِتھ ییٖتہن ؤرین آو اَسہِ اکھ موقعہٕ، یہِ تہِ توٚگ نہٕ اَسہِ کینٛہہ۔ وۄنۍ یہِ مارنہٕ سۭتۍ گٔے، اگر یہِ مارون، اَسہِ دِن پامہٕ لُکھ، ہُمِس پوشیو نہٕ، وۄنۍ روٚٹوون لۄکُٹ۔ یا دوٚیِم تعبیٖر کہِ اصلا یِم ہٮ۪کن نہٕ أمِس مٲرتھٕے۔ امیر المومنین چھُ پانہٕ تیوٗتاہ بہادُر، سُہ دی نہٕ پنُن پان ہنٛگتہٕ منٛگہٕ یِمن اتھس کٮ۪تھ۔ دۄشوٕیو صوٗرتو منٛز گٔے یِمن پسپٲیی۔ یہِ بنے گۄڈٕنِچ فضیلت امیر المومنین۔ امہِ منٛز ہٮ۪کو أسۍ یہِ نۄقطہٕ اخذ کٔرِتھ کہِ اگر تۄہہِ معرفت دیٖنٕچ چھو، اگر تُہۍ حقیٖقتاً خۄدا مانان چھُون، اگر تۄہہِ یقیٖن نبوتس پٮ۪ٹھ چھُو، اگر تۄہہِ یقیٖن معادس پٮ۪ٹھ چھُو، اگر تۄہہِ یقیٖن چھُو اتھ پٮ۪ٹھ کہِ یہِ دیٖن چھُ از طرفِ خۄدا، یہِ چھُ برایہِ سعادت بشریت آمُت، تُہۍ ہیٚکِو اتھ دیٖنہٕ خٲطرٕ کانٛہہ تہِ قۄربٲنی دِتھ، تہٕ یہِ قۄربٲنی دِنۍ تُہنٛز، یہِ گژھِ نہٕ ضایع کُنہِ جایہِ، بلکہِ بنہِ تُہنٛدِ خٲطرٕ افتخار۔ حتیٰ کہِ زیارت چھِ روزِ غدیرٕچ امام حسن عسکری علیہ السلام۔ زیارت چھُ کران امیر المؤمنین علیہ الصلوۃ والسلام۔ تتھ زیارتس منٛز چھُ اکھ فقرٕ یِہوٚے، أسۍ چھِ سلام کران تٔمِس پٮ۪ٹھ یُس شوٚنٛگ بسترِ پیغمبر اکرمس پٮ۪ٹھ، تاکہِ پیغمبر کرِ ہجرت۔ یہِ چھِ بٔڑ اکھ فضیلت کہِ ییٚمہِ ساتہٕ نہٕ قۄربان گژھنہٕ خٲطرٕ تیارٕے چھُ، تَمہِ ساتہٕ چھُ اکھ نفر وۄتھان یُس قۄربٲنی دِوان چھُ۔ کتھ مکتبس پٮ۪ٹھ؟ یعنی یُس امیر المومنینس کھۄتہٕ تہِ افضل چھُ۔ یہِ روش، یہِ منہج، یہِ طریٖقہٕ روٗد اولادِ امیر المومنین منٛز۔ پتہٕ اگر تُہۍ امیر المومنین سٕنٛز تاریخ وٕچھِو، تتہِ پٮ۪ٹھ تام امام حسن عسکری سٕنٛز اکھ ائمہ، یہِ چھُ اکھ چیپٹر خودِ ائمہ، یعنی 11 امام یِمو پنُن پان قۄربان کوٚر دیٖنِ اسلامہٕ خٲطرٕ۔ امہِ پتہٕ یِہنٛدۍ اولاد، یِم نہٕ امام ٲسۍ کِہیٖنۍ، یِمو جٲبِر تہٕ ظٲلِم حکوٗمتن خلاف علم تُج، کوٗشِش کٔرٕکھ سۄ حکوٗمت قٲیِم کرنٕچ یۄس حکوٗمت رسول اکرم صلی اللہ علیہ وآلہ وسلمو قٲیِم ٲس کٔرمٕژ، ییٚمِچ اکھ جھلک پتہٕ اَتھِ آیہِ امیر المومنین۔ امام ٲسۍ نہٕ، امامن ہٕنٛدۍ اولاد ٲسۍ، اولادِ امام حسن مجتبیٰ علیہ السلام ٲسۍ، اولادِ امام حسین۔ طوٗلِ تاریخس منٛز انقلاب کٔرِکھ، حکوٗمتن خلاف بغاوتہٕ کَرٮ۪کھ، فقط امہِ خٲطرٕ یہِ قۄربٲنی گٔژھ نہٕ ضایع گژھٕنۍ کِہیٖنۍ۔ تہٕ تاریخ اکھ کِتاب چھِ، سۄ چھِ آمٕژ، تمیُک موضوع چھُ ابو طالب سٕنٛدیو اولادو منٛز یِم قتل آے کرنہٕ۔ ابو طالب سٕنٛدیو اولادو منٛز یِم تہِ قتل آے کرنہٕ، تِہنٛز فہرست چھِ تٔمۍ بنٲومٕژ، تِہنٛدۍ احوال چھِ تٔمۍ دِتمٕتۍ، مقاتل الطالبین۔ اتھ منٛز چھُ لیکھان کہِ از اولادِ ابو طالب کتنس کتنس گوٚو، کُس کُس گوٚو، کِتھ کٔنۍ کِتھ کٔنۍ گوٚو شہید۔ اتھ منٛز یِم بٔڑۍ چھِ، تِم چھِ 11 امام تہٕ تِہنٛدۍ اولاد۔ کمہِ خٲطرٕ گٔے شہید؟ کمہِ خٲطرٕ آے مارنہٕ؟ پننہِ خوش گُزرٲنی خٲطرٕ نہ۔ یِم گٔے مارنہٕ اکثر یِمو منٛز، تکہٕ تُک ہیٚکہِ ٲسِتھ ییٚمِس سۭتۍ نظریٲتی اختلاف، مگر اکثر یِم چھِ، یِم گٔے مارٕ امہِ موٗجوٗب، أسۍ کرو سۄ حکوٗمت قٲیِم یتھ منٛز عدل آسہِ، یتھ منٛز انصاف آسہِ، یتھ منٛز مساوات آسن، یۄس اسہِ اسلام تعلیٖم دِوان چھُ۔ کوٗشِش کٔرٕکھ پننِس بٔڑِ باب سٕنٛدۍ پٲٹھۍ دیٖنس کرن یٲری، چاہے سُہ زید ابن علی اوس، خوب، چاہے سُہ نفسِ زکیہ اوس، چاہے تِم علوی یِم ایرانس منٛز ہارون و مأمون سٕنٛدِ وِزِ بغاوت کران ٲسۍ، چاہے شہیدِ فخ اوس، یِم سٲری یِم یِہنٛدۍ یِم تاریخ بٔرِتھ چھِ، یِم کِتھ کٔنۍ کٔرِکھ شہید؟ فقط امہِ خٲطرٕ کہِ أسۍ گٔژھۍ یٲری کرٕنۍ دِنۍ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ حکوٗمت، موجودٕ حکوٗمت یِم تمہِ ساتہٕ آسہٕ، بنی العباس یا بنی امیہ، یِم تِم دیٖنس مسخ ٲسۍ یِوان کرٕنۍ، نۄم ٲسۍ وۄتھان دیٖنس یٲری کرنہِ۔ تِمن کٔر خۄداین یٲری کہِ تِم مٲرِکھ بیابانن منٛز۔ تِمو کوٚر تبلیغ پہاڑن پٮ۪ٹھ، تِم گٔے دوٗر دراز علاقن منٛز۔ آز تِم چھِ سٲری زِندٕ۔ تہٕ ساروی کھۄتہٕ بٔڑ یٲری کٔرنکھ، یُس دیٖن تِم یژھان ٲسۍ، محفوظ تھاوُن، سُہ دیٖن روٗد آز تام محفوظ۔ یۄس یہِ آیہِ شریٖفہ چھِ، اَمہِ پتہٕ چھِ فرماوان برونٛٹھ کُن، الذین، یعنی یِم، یِمن خۄدا یٲری کران چھُ، یِم خۄدایس یٲری کران، یِم چھِ تِم، الذین ان مکناہم فی الارض اقاموا الصلاة وآتوا الزکاة وامروا بالمعروف ونہوا عن المنکر وللہ عاقبۃ الامور۔ چونکہ خۄدا چھُ قرآنس منٛز کینٛہہ اصطلاح انان، پتہٕ چھُ پانے تتھ برونٛٹھ کُن ونان یِم کم چھِ۔ ییٚمہِ ساتہٕ یہِ آیہِ شریٖف یی، وَلَيَنصُرَنَّ اللَّهُ مَن يَنصُرُهُ، خۄداے چھُ تِمن یٲری کران یِم تٔمِس یٲری کران۔ سوال گژھِ، یِم کم چھِ؟ یِم کم چھِ یِمن خۄدا یٲری کران؟ یِم کم چھِ یِم خۄدایس یٲری کران چھِ؟ پتہٕ چھُ پانے فرماوان، یِم چھِ تِم یٲری کرن وٲلۍ خۄداے سٕنٛدۍ، یِم اگر زٔمیٖن پٮ۪ٹھ حکوٗمت قٲیِم کرن، کہِ اَمے خٲطرٕ چھِ جدوجہد تہٕ تلاش کران، اگر خۄدا یِمن زٔمیٖنس پٮ۪ٹھ قۄدرت دِیہِ، یِم زٔمیٖنس پٮ۪ٹھ حٲکِم بنن، یِم چھِ نماز برپا کران۔ یعنی یِم چھِنہٕ خۄدایس مٔشراوان کینٛہہ۔ یِہنٛز حکوٗمتٕے چھِ اَمہِ خٲطرٕ کہِ یہِ بشریت گٔژھ مرتبط روزٕنۍ خۄدایس سۭتۍ۔ تہٕ بہتریٖن رٲبطہٕ یُس چھُ، سۄ چھِ نماز۔ یِم چھِ نماز قٲیِم کران، نہ یِم کہِ پرناوان چھِ، بلکہِ نمازِ ہُنٛد اکھ سُہ ثقافت تہٕ فرہنگ چھِ قٲیِم کران۔ یِم چھِ تِم یِم نماز قٲیِم چھِ کران، یِم چھِ تِم یِم زکوٰۃ دِوان چھِ۔ یِم چھِنہٕ فقط لُکن عبادتن سۭتۍ محو تھاوان، بلکہِ لُکن چھِ دُنیاہس منٛز لسُن بسُن تہِ ہیٚچھناوان۔ تہٕ یتھ دُنیاہس منٛز یُس لُکن ضروٗرت چھِ، سۄ چھِ ثروت۔ اگر لُکھ غریٖب گژھن، تِمن ہُنٛد دیٖن چھُنہٕ سُہ دیٖن، کیازِ اکھ حدیث چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، سُہ مؤمن یُس ضعیف آسہِ، خۄداے چھُنہٕ تٔمِس دوست تھاوان۔ مؤمن آسہِ، ضعیف آسہِ، قۄدرت آسٮ۪س نہٕ کِہیٖنۍ، کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ۔ دیٖن چھُ اکھ یُس پناہ گاہ بنیومُت چھُ ضعیفن ہُنٛد۔ اکھ ضعیف چھُ یُس حقیٖقتاً ضعیف چھُ، کوٗشِش چھُ کران، بنان چھُس نہٕ کِہیٖنۍ۔ پتہٕ چھُ پننہِ کوٗشِشہِ یُس یہِ کران چھُ، یۄس أمِس ناکٲمی یِوان چھُ، امیُک تسلی چھُ تٔمِس دیٖن دِوان۔ واللہ عاقبۃ الامور۔ ژٕ مہٕ سونٛچ، خۄدا کرِ یِمن درُست پانے، ژےٚ چھے کٲم کرٕنۍ۔ بیٛاکھ چھُ سُہ یُس پنُن ضعف، یہِ ہیٚکہِ کٲم کٔرِتھ، مگر یوٗتاہ چھُ پنُن پان أمۍ ضعیف بنوومُت، پتہٕ ییٚلہِ أمِس ونو، ہے، ژٕ کیازِ یوٗتاہ ضعیف؟ دپان، دیٖنن ووٚن۔ یہِ چھُ پتہٕ نٮ۪مازن نِش پناہ نِوان، یہِ چھُ پتہٕ عزادٲرین نِش پناہ نِوان، یہِ چھُ جمعہ جماعتن منٛز پناہ نِوان، کران چھُنہٕ یہِ، کٲم چھُنہٕ پانہٕ کران کِہیٖنۍ۔ پتہٕ ییٚلہِ أمِس وَنان، ژٕ نٮ۪ماز گُزار چھُکھ، یہِ کیٛازِ چھُنہٕ کران؟ وۄنۍ کیٛاہ کرو؟ یہِ چھُ دیٖن چھُ مظلوٗمنٕے اَتھِ لوٚگمُت۔ دیٖندار چھُ ہمیشہِ آسان مظلوٗم۔ خۄدا وَنان، نہ، ییٚلہِ ییٚلہِ یِمن طاقت یی، یَتھ تہِ سطحس پٮ۪ٹھ یِمن طاقت دِمو، یِم بنن تٲجِر، یِم بنن حٲکِم، یِم بنن کُنہِ دفترس افسر، یِم بنن کُنہِ ڈپارٹمنٹس ہیڈ، ییٚلہِ ییٚلہِ یِمن خۄدا قۄدرت بخشان چھُ، یِم چھِ سۄ کٲم کران یُس خۄدا یژھان چھُ۔ ییٚلہِ وۄنۍ اگر الہی نظام دِیَکھ، تیٚلہِ چھُ بطریق اولیٰ۔ اگر غٲر الہی نظامس منٛز تہِ خۄدا یِمن کانٛہہ قوت دِیہِ، یِم چھِ سۄے کٲم کران یُس یِم الہی نظامس منٛز کران۔ یِم چھِ بشریتس خۄدایس سۭتۍ واٹھ دِوان۔ یِم چھِ نٮ۪ماز پرناوان، یِم چھِ زکوٰۃ دِوان، تہٕ خۄداے سٕنٛز کٲم چھِ انجام۔ وَأْمُرُوا بِالْمَعْرُوفِ۔ یِم چھِ فساد نِش زٔمیٖن پاک کران۔ یِم چھِ امہِ مٔکریار نِش زٔمیٖن پاک تہٕ صاف کران۔ تہٕ امہِ مٔکریار نِش چھِ لُکن نہی کران۔ وۄنۍ چھُ اکھ مومن، پانٛژھ وقت چھُ نٮ۪ماز پران، عزادٲری تہِ چھُ کران، ذِکر اذکار تہِ چھُ کران، خانقاہن منٛز تہِ چھُ بیٚہوان، دفترس چھُ دروازٕ کران بنٛد، ییٚلہِ یورٕ بانگہِ ہُنٛد صدا بوزان چھُ۔ پوٚرمُت لیوٚکھمُت چھُ، عقیٖدٕ چھُس اسلامس پٮ۪ٹھ، مُسلمان چھُ۔ أمِس دِژ خۄدایَن قۄدرت یہِ کہِ أمِس دوٚپُن، ژٕ بَن یَتھ ڈپارٹمنٹس ہیڈ۔ أمِس دیُتُن اکھ مقام، اکھ پوسٹ اکھ دیُتنَس۔ اسلٲمی نظام چھُنہٕ کِہیٖنۍ، مگر أمِس تحت چھُ اکھ نظام، أمِس تحت چھُ اکھ ڈپارٹمنٹ، ییٚتنَس یہِ کٲم ہیٚکہِ کٔرِتھ۔ خوب، یہِ کیٛاہ چھُ اَتنَس کران؟ أمِس چھُ امر بالمعروف کرُن۔ یہِ چھُ وٕچھان پننِس اَتھ سٲرسٕے سسٹمس منٛز چھُ رُشوت۔ ییٚتہِ چھِ سارے کامہِ گژھان رُشوت سۭتۍ۔ نتیٖجتاً حق وٲلِس چھُنہٕ حق میلان۔ کِہیٖنۍ۔ ناحق وول چھُ حق کھٮ۪وان۔ یہِ چھُ وٕچھان، أمِس کیٛاہ چھُ کَرُن؟ اگر یہِ مُسلمان چھُ، أمِس چھُ امر بالمعروف کَرُن۔ أمِس چھُنہٕ نصیحت یِمن کَرٕنۍ کہِ یِم مانن نہٕ نصیحت کینٛہہ۔ کیٛازِ یہِ چھُنہٕ وٲعظ کینٛہہ، یہِ بیٚہہِ نصیحت کَرنہِ۔ یہِ چھُ اَمہِ ڈپارٹمنٹُک ہیڈ۔ أمِس چھُ اکھ کلچر کرُن تیار کہِ أمۍ سٕنٛدِس ڈپارٹمنٹس منٛز گژھِ نہٕ نہے یہِ منکرات یِنۍ کِہیٖنۍ۔ گۄڈٕ چھُس کرُن پانس پٮ۪ٹھ، یعنی أمِس چھُ پنُن آفس بناوُن پاک امہِ رُشوت نِش، أمِس چھُ پنُن آفس بناوُن پاک امہِ نِش کہِ ییٚتنس گژھِ نہٕ حق کُشی گژھٕنۍ کِہیٖنۍ۔ أمِس چھُ اقتدار، أمِس چھُ اقتدار یُتھ کہِ أمِس تحت چھِ نفر 100، أمِس چھُ تِمن پٮ۪ٹھ یہِ اقتدار قٲیِم کرُن کہِ اگر مےٚ بوٗز میٲنِس ڈپارٹمنٹس منٛز چھُ کانٛہہ رُشوت رٹان، حق چھُ کھٮ۪وان، سُہ ژھٕنن بہٕ ییٚمہِ ڈپارٹمنٹ منٛزٕ ٹرانسفر کٔرِتھ، بہٕ کرن سسپینڈ۔ قۄدرت چھس، قۄدرت چھس، أمِس چھُ سُہ پاور، یہِ ہیٚکہِ أمِس سسپینڈ کٔرِتھ۔ وَإِن مَكَّنَّاهُمْ، ییٚلہِ تِمن أسۍ زٔمیٖنہِ پٮ۪ٹھ حکوٗمت دِمو، تِم کیٛاہ کرن؟ تِم چھِ اکھ نٮ۪مازِ ہُنٛد ماحول قٲیِم۔ نہ یِم کہِ دروازٕ تھاوان بنٛد تہٕ لُکن پیارناوان نیٚبرٕ کنہِ، پانہٕ بیٚہن گٲنٛٹس نٮ۪ماز پرنہِ۔ نہ، امیُک مطلب چھُنہٕ یہِ کینٛہہ۔ امیُک مطلب چھُنہٕ یہِ کہِ آز یُس آفسن منٛز، یہِ چھُ مےٚ واریاہ لٹہِ عرض کوٚرمُت، مےٚ چھُ پانہٕ تہِ وُچھمُت یہِ۔ آفسن منٛز ییٚلہِ 12:30 گژھان چھُ، تتہِ چھُ آسان افسر سُنٛد کمرٕ بنٛد۔ لُکھ چھِ آسان پتہٕ قصیٖدٕ پران تٔمۍ سٕنٛدۍ، دپان چھِ، "وُچھ، 12:30 کوٚرُن دروازٕ بنٛد، یہِ کوٗتاہ نٮ۪ماز گُزار، أمِس ہیوٗ بیوقوٗف چھُنہٕ کٕہٕنۍ۔" یہِ چھُنہٕ نٮ۪ماز گُزار، یہِ چھُ دھوکہٕ باز، یہِ چھُنہٕ نٮ۪ماز۔ اسلام چھُیی نہٕ یِوان۔ ژےٚ چھے نٮ۪ماز پرٕنۍ 5 مِنٹن منٛز، ژےٚ چھے وقت پنُن کُنمُت، چٲنِس وقتس چھُ قۭمتھ، ژےٚ چھے سُہ قۭمتھ ریٚتۍ پتہٕ تِم دِوان۔ ژےٚ چھے اکھ کٲم مُشخص گٔمٕژ، یِم اورٕ یِنَے، یِہٕنٛز کٲم چھے ژےٚ حل کرٕنۍ۔ نٮ۪ماز چھے ژےٚ 5 مِنٹن منٛز پرٕنۍ۔ ژٕ چھُکھ اوٚڑ گٲنٛٹہٕ برونٛٹھ تھاوان دروازٕ بنٛد، چون یہِ چپرٲسۍ چھُ آسان نیٚبرٕ قصیٖدٕ چٲنۍ پران۔ مےٚ حظ چھُ تیُتھ افسر اتھ حظ، وُنہِ چھُ آسان بٲنٛگِس کرنَے، أمۍ چھُ آسان جاے نٮ۪ماز ترٛٲومٕژ۔ پتہٕ نہ حظ چھُنہٕ وۄتھٲنی، تِم تسبیح، تِم درو، أمۍ چھِ تھٲومٕژ کِتابٕے تٔتی۔ مفٲتی چھِ أمِس تٔتی، ییٖتِس کالس نہٕ تمام تعقیٖبات پرِ، یہِ چھُنہٕ خۄدایس سۭتۍ کران کینٛہہ، یہِ چھُ بچان نمو لُکھ، یہِ چھُ کامہِ ژوٗر، یہِ چھُ سیوٚد سیوٚد کامہِ ژوٗر۔ أمِس چھُ پگاہ ییٚمہِ وقتُک جواب دیُن پیشِ پروردگار، یہِ نٮ۪ماز یِیَس بُتھِس لاگہِ۔ یُس 5 مِنٹن منٛز نٮ۪ماز مۄکلہِ، یہِ چھُ تتھ 1 گٲنٛٹہٕ دِوان، 35 مِنٹ دِوان، یِم باقٕے وقت یہِ کُہُنٛد چھُ؟ وۄنۍ اگر نہٕ اتہِ چھُیی کانٛہہ، أمِس نِش چھُنہٕ آمتُے کانٛہہ، خوب، أمِس چھُ وقت یَلہٕ، بہتر چھُ أمِس یہِ کرِ ذِکرِ خۄدایَس منٛز یہِ صرف۔ مگر آفسَس نیٚبرٕ کنہِ چھِ لٲن لٔجمٕژ، یِم چھِ دوٗرِ دراز علاقہٕ پٮ۪ٹھ آمٕتۍ، یِمو بِچارٮ۪ن چھُ صُبحہٕ پٮ۪ٹھ ووتمُت پیاران، خۄجہِ بیٚہہِ نٮ۪ماز پرنہِ۔ پتہٕ یی أمِس ٹیگ دِنہٕ کہِ وٕچھِو سا یہِ کیُتھ مُسلمان اِنسان۔ نہ، اصلاً آفسَس منٛز نٮ۪ماز پرٕنۍ چھنہٕ علامت مُسلمان سٕنٛز کینٛہہ۔ مٔزوٗر پرِ مٔزوٗر کران کران نٮ۪ماز، مٔزوٗرۍ کران کران نٮ۪ماز، یہِ چھنہٕ علامت اسلامٕچ کینٛہہ۔ یہِ چھنہٕ کُنہِ جایہِ لیکھِتھ۔ علامت چھِ یہِ کہِ ژٕ کۭتیاہ مسلہٕ کرکھ لُکن ہٕنٛدۍ حل اتھ وقتس منٛز، یتھ وقتس منٛز ژٕ آفسس منٛز بِہِتھ چھُکھ، یُس وقت ژےٚ کُنمُت، ژٕ کۭتیاہ مسٲیل کرکھ حل، ژٕ کۭتیاہ یِمن بِچارن، یِم درماندٕ گٔمٕتۍ چھِ، دربدر پھیٖرمٕتۍ چھِ اورٕ یورٕ، پتہٕ چھِ وٲتمٕتۍ ژےٚ نِش، ژٕ کۭتیاہن زخمن تھاوکھ مرہم پٮ۪ٹھ۔ ضروٗری چھُنہٕ ژٕ پرکھ سورہ جمعہ نٮ۪مازِ منٛز، ژٕ پرے نعت نا مۄکلاو کار۔ ضروٗری چھُنہٕ ژٕ پرکھ سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ، مۄکلاو وقت۔ نظر کر تِمن کُن یِم چٲنِس دروازس پٮ۪ٹھ اُمید ہٮ۪تھ آمٕتۍ چھِ۔ ژےٚ چھی نٮ۪مازِ ہُنٛد فرہنگ اتہِ قٲیِم، ژٕ ہٮ۪ککھ یہِ کٔرِتھ، ژےٚ چھے قۄدرت، ژٕ ہٮ۪ککھ کٔرِتھ۔ ژےٚ چھی امر بالمعروف عملاً اتہِ کرُن، ژےٚ چھی نہٕ کانٛہہ لُکن سۭتۍ سیوٚد بیٚہوان، ژٕ ہٮ۪کن سُہ شنٹ کٔرِتھ، ژٕ ہٮ۪ککھ تٔمِس دھمکی دِتھ، ژٕ ہٮ۪کن سُہ مجبوٗر کٔرِتھ أکِس تتھ فرہنگس منٛز یِنس یُس ژےٚ قبوٗل چھُے۔ وۄنۍ ییٚمہِ ساتہٕ ژٕے آلوٗدٕ گوکھ، وۄنۍ ییٚمہِ ساتہٕ ژٕے أکِس دستخطس 10,000 رۄپیہِ ہٮ۪ژٕ، یُس ژےٚ چپرٲسۍ چھی، تٔمِس چھِ 15,000 ہیٚنۍ، پانٛژھ ترٛایہِ نہٕ چندس، ادٕ کیٛاہ کرِ؟ تٔمۍ سٕنٛدیو پانٛژو دۄیو ساسو سۭتۍ چھی ژےٚ 10,000 واتان۔ پتہٕ چھُکھ ژٕ لیکچر دِوان اسلام۔ یہِ چھُنہٕ اسلام، یہِ چھُ مُسلمانن دھوکہٕ۔ اڑیو ترٛٲو نٮ۪مازٕے پرٕنۍ۔ دوٚپکھ، تۄہہِ کیٛازِ نہٕ پران نٮ۪ماز؟ دوٚپُکھ، یِم نٮ۪ماز پران، یِمن حسد، کیٖنہٕ، بغض اکھ أکۍ سُنٛد۔ یِم ییٚلہِ کُنہِ جایہِ کُرسی رٹان، یِم تیوٗت ظُلم کران، تیوٗت چھُنہٕ ہُہ کٲفِر کران کِہیٖنۍ۔ مےٚ باسیو بہتر چھُ نہ پرُن۔ جان چھُ نہ پَرنَے۔ اگر پٔرِتھ یی بَنُن چھُ، بہٕ چھُس نہ پَرنَے أمۍ سٕنٛدِ کھۄتہٕ بہتر، نہ چھُم بۄغضٕے، نہ چھُم حسدٕے، نہ چھُم کِہیٖنۍ کٲنٛسہِ۔ بہٕ چھُس دَپان سٲری گژھن اَصٕل زندگی گُزارٕنۍ۔ ییٚلہِ ژےٚ خۄدا قۄدرت دِوان چھی، چٲنۍ نِشٲنی چھِ یہِ کہِ ژٕ کَرَکھ سُہ قٲیِم یُس ژےٚ خۄدا وَنان چھی۔ یہِ ژےٚ خۄدا وَنان چھی۔ اگر تٔمِس نٮ۪بر نیرَکھ، پَتہٕ اگر ژٕ خبر کۭژاہ نٮ۪ماز پَرَکھ، تِم گژھن نہٕ قٲیِم کینٛہہ۔ کیٛازِ اِسلام چھُ آمُت پَنٕنۍ احکام قٲیِم کرنہٕ خٲطرٕ، یُس نہٕ مُسلمانن فِکرِ تران چھُ، یُس نہٕ مُسلمانن فِکرِ تران چھُ۔ اکھ ثروت مند اِنسان، اکھ صاحبِ قدرت اِنسان۔ سون ماحول چھُ یِتھ کٔنۍ، ییٚلہِ أسۍ وٕچھان چھِنہٕ بَڑٕ وقتَس پٮ۪ٹھ نٮ۪ماز پَران، محفلن منٛز شرکت کران، محرمس منٛز، میٖلادس منٛز، أسۍ چھِ أمِس لگاوان یہِ کہِ یہِ ہسا چھُ مؤمن، أمِس ہیوٗ مؤمن چھُنہٕ کٕہٕنۍ۔ أسۍ چھِنہٕ وٕچھان یہِ أمِس خۄدایَن دیُت، یہِ أمِس خۄدایَن عطا کوٚر، تَتھ منٛز کیٛاہ چھُ أمۍ سُنٛد رول، یہِ کیٛاہ چھُ تَتھ منٛز کران، یہِ چھِنہٕ أسۍ وٕچھان کینٛہہ۔ لہذا یِم آیتہٕ چھَنہٕ اَسہِ یہِ ہَٹہِ بۄن وَسان۔ اَسہِ گژھِ آیتا وَسٕنۍ سۄ، زٕ رکعت نٮ۪ماز پٔرِتھ گژھی ژےٚ بِہِشتٕچہِ 70 حوٗرٕ وٲجِب۔ یہِ آیہِ چھِ اَسہِ بَڑٕ آسان، یہِ چھِ سانہِ خٲطرٕ۔ خۄداے چھُ پرٛٮ۪تھ أکِس امتحان تہِ کران، پرٛٮ۪تھ أکِس موقعہٕ دِوان، ژٕ یِکھ تتھ سرکلس منٛز، ژٕ یِکھ تتھ جماعت منٛز یۄس مےٚ پانس پسند۔ کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ کہِ مےٚ چھَنہٕ خۄدایَن پننہِ زندگی منٛز اکھ موقعہٕ تہِ دیُتمُت ییٚتنَس بہٕ کانٛہہ تیُتھ کٲم کرٕ ہا، بہٕ یِمہٕ ہا اولیاء خۄدایَن منٛز۔ کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ۔ پرٛٮ۪تھ کٲنٛسہِ، کٲنٛسہِ لۄکُٹ، کٲنٛسہِ بوٚڑ۔ کٲنٛسہِ دیُتُن یُتُے یوت موقعہٕ، أمۍ وُچھ نیٚبرٕ کنہِ جانور، یہِ چھُ بۄچھِ ہوٚت، یُتُے دیُتنس موقعہٕ، کٕہٕنۍ بوٚڑ دیُتنس نہٕ۔ أمِس جانورس چھِ ژوٚٹ ترٛاوٕنۍ۔ اگر یہِ ژوٚٹ ترٛایہِ، یہِ بنیو ولی خۄدا۔ یُتُے موقعہٕ، أمِس خٲطرٕ اوس یُتُے۔ اَمہِ پتہٕ کھُلن باقٕے دروازٕ۔ أمۍ ترٛووُے نہٕ أمِس، بجایہِ کہِ ژوٚٹ ترٛایَس، لتھ دِژنس۔ یہِ چھُ نجس العین، یہِ کیٛازِ آو یوکُن؟ أمۍ دِژ أمِس لتھ تہٕ ترٛووُن نٮ۪بر۔ انگریز بے دیٖن، لادیٖن، تِم چھِ ونان اسہِ، یا یِم تہِ کٲفِر یِمن أسۍ ونان چھِ پننہِ اتھ منٛز زبٲنہِ منٛز، ییٚلہِ شیٖن پٮ۪وان چھُ، شیٖن ییٚلہِ پٮ۪وان چھُ، یِمن جانورن، یِمن پٔرِندن خٲطرٕ چھُ نیٚبرٕ بنان پتہٕ کھٮ۪ن چٮ۪ن۔ تِم چھِ گورمٮ۪نٛٹ تِہنٛز چھِ کران اپیٖل پننٮ۪ن لُکن کہِ یُس تۄہہِ نیٚبرٕ کنہِ آنٛگُن چھُ، یُس تۄہہِ نیٚبرٕ کنہِ چھت چھُ، ورنڈا چھُ، اتھ پٮ۪ٹھ تھٲیزیو کینٛہہ چیٖز، بتہٕ میوٚنٛڈ تھٲیزیو، کینٛژھا تھٲیزیو، کیازِ یِم جانور چھِ، یِمن چھُنہٕ کھٮ۪ن چٮ۪ن، یِم گٔژھۍ نہٕ فاقے مرٕنۍ، یِم چھِ سٲری جہنمس۔ یُس بیٚیہِ سُنٛد تہِ کھٮ۪وان پانسٕے چھُ، سُہ چھُ دَپان، بہٕ چھُسو جنتہٕ۔ یہِ چھُ أمِس کَرُن۔ امر بالمعروف چھُ اَتھ سسٹمس ضروٗری کَرُن۔ امر بالمعروف یعنی ییٚتہِ ہسا چھِ اکھ زُو ذاتھا خۄداوندِ مُتعال سٕنٛز، یہِ زُو ذات ہیٚکہِ نہٕ وٕنکیٚس کھٮ۪تھ کِہیٖنۍ، موسم گوٚو خراب، یِمن چھُنہٕ بنان کِہیٖنۍ۔ اے اِنسان، پننہِ امہِ مچہِ منٛز کٔڑزِ توٚملہٕ پھوٚل، یہِ ترٲوزِ نیٚبرٕ کنہِ۔ ژٕ چھُکھ کھٮ۪وان یِم أڑجہِ تھٲوزِ نیٚبرٕ کنہِ، کیازِ یِم ہوٗنۍ، یِم جانور، یِم پٔرِندٕ، یِمن چھُنہٕ کھٮ۪ن چٮ۪ن کِہیٖنۍ، یِم کھٮ۪ن تُہُنٛد کھٮ۪ن۔ یہِ چھُ کُس کران؟ یتھ أسۍ ونان چھِ، یہِ ہسا چھُ غٲر الہی نظام۔ خۄدا چھُ ونان، ییٚلہِ بہٕ پننٮ۪ن یِم مےٚ یٲری کران چھِ، ییٚلہِ بہٕ یِمن حکوٗمت دِوان چھُس، یِم چھِ تِم کامہِ کران یِم مےٚ پسنٛد چھِ۔ یِم چھِ تِمن چیٖزن ہُنٛد امر کران یِم مےٚ پسنٛد چھِ۔ یِم چھِ تِمو چیٖزو نِش رُکاوان یِم نہٕ مےٚ پسنٛد چھِ کِہیٖنۍ۔ تِم چھِ یِم کران۔ مُسلمان کیٛاہ چھِ کران؟ یُتھُے یِمن حکوٗمت میلان چھِ، یِم چھِ تہِ کران یہِ نہٕ شیطانن تہِ کوٚر۔ یِم چھِ تہِ کران، ییٖتِس کالس نہٕ یِمن حکوٗمت آسان، تیٖتِس کالس چھِ یِم آسان بڑٕ نہ تھز۔ اگر اَسہِ، وَإِن مَكَّنَّاهُمْ، کاش أسۍ آسو تِم، یِمن خۄدا قۄدرت دُنیا بناوون جنت۔ وۄنۍ ییٚلہِ قۄدرت خۄدا دِوان چھُکھ، وۄنۍ ییٚلہِ دولت خۄدا دِوان چھُکھ، زبان تہِ چھکھ نہٕ پھوران پتہٕ کِہیٖنۍ۔ توتہِ کرہن زبانہِ سۭتی کانٛہہ، اتھو سۭتۍ نے کرہن، توتہِ کرہن زبان سۭتۍ۔ مُسلمانن کینٛژن مُلکن چھِ تیٖژاہ ثروت، کینٛژن مُلکن، سارنٕے تھاوو نہٕ أسۍ کینٛہہ، کینٛژن مُلکن چھِ تیٖژاہ ثروت خۄدایَن دِژمٕژ، اگر سُہ مال تِم باقین دِن، تِم یِن پھٕٹِتھ، تِم یِن پھٕٹِتھ، تیٖژاہ چھُ۔ یعنی غُربت روزِ، کم سے کم وَنہٕ بہٕ، مُسلمانن منٛز روزِ نہٕ غُربت کِہیٖنۍ، فقیٖری روزِ نہٕ مُسلمانن منٛز کِہیٖنۍ۔ وَآتُوا الزَّكَاةَ، زکوٰۃ نہٕ یہِ کہِ خُمس چھُم دیُن، زکوٰۃ نہٕ یہِ فقط کہِ مثلاً زکوٰۃ فطر چھُم دیُن۔ مےٚ نِش چھےٚ ثروت، یورٕ چھُ یورٕ محتاج واریاہ، بہٕ تُلہٕ یہِ ثروت دِمہٕ تِمن، یا تیُتھ کارا کرٕ کہِ یہِ غریٖبی، یہِ غربت، یہِ فقر، یہِ گوٚژھ ختم گژھُن۔ قدرت چھےٚ، وَإِن مَكَّنَّاهُمْ فِي الْأَرْضِ، کٔرمٕتۍ چھِن قٲیِم۔ 58 کنٹری چھَن تھایمَژٕ، یَتھ منٛز پٮ۪ٹھٕ تہِ مُسلمان، بۄنہٕ تہِ مُسلمان چھِ۔ نہ چھِ تِم امر بالمعروف کران، نہ چھِ تِم نہی عن المنکر کران، نہ چھِ تِم آتوا الزکوٰۃ کران، نہ چھِ تِم اقامہ نماز کران۔ آ، مسجدن منٛز تِہنٛدٮ۪ن وٕچھِو تُہۍ، اولِ وقت چھِ سٲری آسان دوران۔ نماز پرنہِ چھِ سٲری دوران، نماز قٲیِم کرنہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ۔ خۄدا فرماوان قرآنس منٛز، اگر تُہۍ مےٚ یہِ کٔرِو، یعنی تُہۍ اگر جان کامہِ انجام دِیِو، خۄداے چھُ وعدٕ کران تِمن، وعد اللہ، خۄداے چھُ وعدٕ کران، الذین، تِمن، آمنوا منکم، یِمو تۄہہِ منٛز ایمان اوٚن، ہُمو یِمو ایمان أنِتھ خۄدایس یٲری، وعملوا الصالحات، ایمان اوٚنُکھ، خۄداے سٕنٛدِس دیٖنس یٲری کٔرٕکھ، یہِ دیٖن پھٲلاونس منٛز مدد کوٚرُکھ، اتھ منٛز عملن ؤتھۍ، پانہٕ عمل اتھ پٮ۪ٹھ کٔرٕکھ، لَيَسْتَخْلِفَنَّهُمْ فِي الْأَرْضِ۔ یِم یہِ کامہِ کرن، بہٕ بناوکھ تِم خلیفہٕ، خلافت دِمہٕ بہٕ تِمن زٔمیٖن پٮ۪ٹھ، ضروٗری دِمکھ۔ اکھ نفر چھُ یُس یژھان چھُ رُشد کرُن، اکھ قوم چھُ یُس یژھان چھُ بہٕ گوٚژھُس ییٚمہِ پسماندگی منٛز نیرُن تہٕ واتُن تھوٚد۔ تِم چھِ تلاش کران، تِم چھِ عمل کران۔ اکھ قوما چھُ ییٚمۍ تقدیٖر پنٕنۍ ذلت تہٕ رسوٲیی بنٲومٕژ، پٲغمبر اگر تِمن منٛز یی، تِم ہٮ۪کن تھوٚد ؤتھِتھ۔ یہِ چھُ بالکل تِہنٛدِس ڈیکس لیکھِتھ۔ تِم کیازِ؟ تِم چھِ رٲضی تتھ پٮ۪ٹھ یہِ تِمن ذلالت کران چھِ، تِم چھِ تتھ پٮ۪ٹھ رٲضی۔ یُس تِمن ہیٚکہِ نہٕ، یہِ آیہِ پٲغمبر صٲبُن پیغام، امام حسینُن کانٛہہ خطبہٕ، یہِ ہیٚکہِ نہٕ تِمن کٔرِتھ کینٛہہ، تِم چھِ رٲضی۔ تِمو چھُ دِلس پننِس سکوٗن تھوٚومُت، دۄن رٮ۪تن کٔر عزادٲری، أسۍ چھِ وۄنۍ ہمسایہِ پگاہ امام حسین۔ تِمن چھنہٕ پَے عزادٲری کران کران کۭتیاہ داند وٲیِکھ۔ تِمن چھنہٕ پَے یہِ عزادٲری ییٚلہِ تُہۍ کران ٲسۍ، یزید کِتھ کٔنۍ اوس رقص کران۔ تِمن چھنہٕ پَے تۄہہِ اوسوٕ کربلا ہمساین ہٕنٛدۍ، تۄہہِ اوسوٕ کربلا نیٚبرٕ کنہِ، تۄہہِ اوسوٕ کربلا گامس منٛز، علاقس منٛز، تۄہہِ کٔرٕو نہٕ تتھ کربلاہس منٛز شرکت۔ یہِ سٲرٕے عزادٲری یہِ تۄہہِ بُتھِس لاگہِ۔ آ، مگر أمِس چھُ ذہنس منٛز بیوٗٹھمُت کہِ بہٕ اگر نہٕ کٕہٕنۍ کٲم کرٕ، بہٕ گژھٕ جنتس۔ أمِس کُس تُلہِ؟ یِتھ کٔنۍ سٲنِس قومس گوٚمُت چھُ۔ کُل مُسلمانن گۄڈٕ نہ، سٲنِس قومس زیادَے پہمتھ، کہِ أسۍ چھِ جنتی، وۄنۍ یہِ اورٕ ؤنۍتن کینٛہہ یا متہٕ ؤنۍتن۔ کیازِ؟ اَسہِ چھُ ولایتِ امیرل بوٚڑ دھوکہٕ، بوٚڑ دھوکہٕ۔ ولایت چھِ تٔمِس ضوٚرتھ یُس یژھِ بدلُن۔ فرق کیٛاہ چھِ؟ أسۍ روزو غٲر ولٲیی نظامس منٛز۔ فرق کیٛاہ چھِ؟ اَسہِ آسہِ نہٕ امیر المومنین سٕنٛز ولایت۔ ولایت امیر المومنین اگر أسۍ تھاوو، تَمہِ سۭتۍ کیٛاہ گژھِ؟ حالت سٲنۍ بدلہِ؟ خوب، اگر حالت بدلٕنۍ چھِ، تیٚلہِ چھُ اتھ کانٛہہ فٲیدٕ۔ اگر نہٕ حالت بدلٕنۍ چھِ، ہِشی کتھا چھِ۔ وۄنۍ بہٕ امیر المومنین سٕنٛز ولایت تھاوٕ یا غٲر امیر المومنین، ہِشی کتھا۔ مےٚ چھُ تیُتھُے روزُن، یُتھ بہٕ ہُتھ منٛز اوسُس، تیُتھُے روزٕ بہٕ ییٚتہِ منٛز تہِ۔ فرق چھنہٕ کٕہٕنۍ۔ خوب، مجبوٗری چھنہٕ کینٛہہ۔ اگر نہٕ فرق چھِ، خوب، أسۍ کِتھ کٔنۍ چھِ باقیو نِش مُختٔلِف؟ أسۍ کِتھ کٔنۍ چھِ باقیو نِش مُختٔلِف؟ خۄدا تھٲینو تۄہہِ تُہنٛدسٕے دیٖنس پٮ۪ٹھ۔ یِم تۄہہِ حوٗرٕ دِوان چھُو، یِم تۄہہِ جنت دِوان چھُو، یِم تۄہہِ ہمسایہِ کران چھُو، پٲغمبرِ خۄدایس پٮ۪ٹھ نہ کرنس منٛز۔ خۄدا تھٲینو أتھۍ دیٖنس پٮ۪ٹھ۔ تہٕ ییٚمہِ دیٖنٕچ وٕنکیٚس ضروٗرت چھِ، ییٚمہِ اسلامٕچ وٕنکیٚس ضروٗرت چھِ، ییٚمہِ پیغامٕچ وٕنکیٚس ضروٗرت چھِ، سُہ نہ چھُ بوزنس کانٛہہ تیار، نہ چھُ وننس کانٛہہ تیار۔ یُس یہِ قرآن، یِم خطبات سید الشہداء علیہ الصلوۃ والسلام سٕنٛدۍ چھِ، یہِ نظام مکتبِ تشیع ونان چھُ، تتھ چھُنہٕ سۭتی کانٛہہ، اِوٕن شیعہ نہٕ۔ تِم تہِ دپان، کلہٕ دود کُس رٹہِ؟ تِمن اگر ونو، تُہۍ گٔیِو اربعینس زیارتس، تۄہہِ کوٚروٕ وعدٕ امام حسینس سۭتۍ، أسۍ کرو پننِس پننِس علاقس منٛز تِم چیٖز یِم ژےٚ فرمٲیِتھ، دپان، اَسہِ چھِنہٕ زیارتٕے کرٕنۍ۔ اَسہِ چھِ زیارت کرٕنۍ سۄ، أسۍ گژھو، اَسہِ چھلن، یِتھ کٔنۍ ہندو مذہبس منٛز چھِنہ کہِ تِم وسن گنگایہِ منٛز، تتہِ کرن سرٛانُک وَتھ، تورٕ کھٔتۍ زَن زایہِ ماجہِ نُے۔ حالانکہ سانٮ۪ن، بہٕ وَنہٕ نہٕ یہِ خۄدا رٔچھِنۍ، یہِ چھُ ژامُت، ہِندوٗوَن ہُنٛد چھُ ژامُت اَسہِ منٛز۔ نہ، سانٮ۪ن احادیٖثن منٛز چھُ یہِ، یُس اکھا زیارت کرِ، مثلاً یِتھٮ۪ن عظیٖم شخصیتن، خۄداے یُس گۄڈٕنیُکُے جزا تٔمِس دِوان چھُ، سُہ چھُ یہِ کہِ تٔمۍ سٕنٛدۍ گۄناہ چھِ معاف کران۔ مگر کُنہِ جایہِ چھَنہٕ یہِ گارنٹی لیٚچھمٕژ، ییٚلہِ ژٕ کربلا منٛز نیرکھ، اَمہِ پتہٕ کرکھ نہٕ ژٕ گۄناہ۔ یہِ چھُنہٕ کُنہِ جایہِ لیٚکھِتھ۔ آ، اگر ژٕ نیت اتنس کرکھ کہِ بہٕ بدلاوٕ پنٕنۍ زندگی، بہٕ کرٕ زندگی تِژھ یِژھ امام حسین فرماوان، ممکن چھُ خۄدا تھایی محافظت۔ مگر ییٚلہِ ژٕ بے خبر ژاکھ تہٕ بے خبر درٛاکھ، خوب، یِم آیہِ کُس کرِ وۄنۍ تطبیٖق؟ تیٚلہِ چھِنہ أسۍ ونان، یہِ چھُ 1400 ؤری پرون دیٖن۔ یہِ کتھ لگہِ آز؟ کیازِ چھِو تُہۍ یِمن دۄہن منٛز پنُن وقت کران صرف تتھ چیٖزس پٮ۪ٹھ یتھ نہٕ وٕنکیٚس کِہیٖنۍ چھُ، کانٛہہ نتیٖجے چھُس نہٕ؟ قرآنس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ اشکال کٔرِتھ کینٛہہ۔ آ، مسلمانن پٮ۪ٹھ ہٮ۪کو أسۍ اشکال، کیازِ یِمو کوٚر نہٕ، یِم آیہِ پرِ یِمو ثوابو خٲطرٕ۔ اسہِ ساروِیو یِم پرِ ثوابو خٲطرٕ۔ آیہِ اگر پرو توتہِ میلنس 10 ثواب۔ یِم آیہِ پرِ نہٕ اسہِ کہِ یہِ آیہِ چھِ اسہِ کیٛاہ تام ونان۔ یا یہِ زیادٕ کھۄتہٕ زیادٕ، وَإِن مَكَّنَّاهُمْ فِي الْأَرْضِ، خوب، یہِ اوس امیر المومنین علیہ الصلوۃ والسلام، یِم ٲسۍ انبیاء الہی، یِمن خۄدایَن حکوٗمت دِژ، وۄنۍ چھُ امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ ییٚلہِ تٔمِس خۄدا حکوٗمت دی، ییٚلہِ تٔمۍ سٕنٛدٮ۪ن مؤمنن خۄدا زٔمیٖن پٮ۪ٹھ قۄدرت دی، یہِ کٲم چھِ کرٕنۍ تِمن۔ خوب، اسہِ کیٛاہ چھُ کرُن؟ اسہِ چھُنہٕ کانٛہہ وظیفہ کِہیٖنۍ۔ اسہِ چھا یہِ آیہِ تطبیق کرٕنۍ عاشوراہس پٮ۪ٹھ کہِ امام حسین علیہ الصلوۃ والسلام چھُ یژھان تتھ جماعتس منٛز گژھٕ بہٕ شٲمِل گژھُن یِمن خۄدایَن قۄدرت دِژ، یہِ خۄداے سُنٛد بہتریٖن نظام گژھٕ بہٕ کرُن، مےٚ چھِ کوٗشش کرٕنۍ، خۄدا دِیِن توفیق۔ یِمن چیٖزن پٮ۪ٹھ کیٛازِ چھُ وۄنۍ بحث کرُن؟ اسہِ کیٛازِ چھِ یِم چیٖز انٕنۍ؟ عزادٲری چھِ کران، کٔرۍتو عزاد۔ خوب، ذِکرِ حسین تھاوو أسۍ یہِ پرٛٮ۪تھ زمانس منٛز جٲری، فٲیدٕ کیٛاہ میلہِ؟ وۄنۍ کیٛازِ چھُ اتھ فٲیدٕ ژھانٛڈُن؟ پرٛٮ۪تھ کُنہِ چیٖزس چھا فٲیدٕ ژھانٛڈان؟ انشاءاللہ ییٚلہِ تُہۍ مٔرِو، سُہ یِیو تۄہہِ زیارتس قبرِ منٛز۔ خوب، یہِ کرور بد لُکھ ییٚتہِ آوُر تھووُن، کیٛازِ تھووُن؟ اتھ کرور بدِس لُکس یہِ پریشٲنی تھٲوٕن دۄن رٮ۪تن، کیٛازِ تھٲونس؟ اسہِ چھُنہ تیٚلہِ ییٚتہِ کِہیٖنۍ کرُن۔ ییٚمہِ ساتہٕ أسۍ قرآن وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ کربلاہس کُن نظر ترٛاوان چھِ، أسۍ چھِ وٕچھان، نہ، اسہِ چھُ وظیفہٕ، اسہِ چھُ وظیفہٕ یتھ حدس تام خۄدا اسہِ قۄدرت دِیہِ، خۄدا اسہِ حکوٗمت دِیہِ، خۄدا اسہِ کُنہِ چیٖزس پٮ۪ٹھ حٲکِم بنایہِ، اسہِ چھُ ضروٗری تتھ زمانس منٛز، تتھ مکانس منٛز یِم چیٖز انجام دِنۍ یِم خۄدا اسہِ ونان چھُ۔ نماز تہِ چھِ قٲیِم کرٕنۍ، زکوٰۃ تہِ چھِ دِنۍ، امر بالمعروف تہِ چھُ کرُن، نہی عن المنکر تہِ چھُ کرُن۔ اگر نہٕ یہِ کوٚر، خۄدا پرٛژھِ پگاہ۔ سون جواب، یہِ گژھِ نہٕ قبوٗل کہِ خۄدایا، امیر المومنینس اتھِ ما ٲس حکوٗمت کِہیٖنۍ، امام حسین علیہ الصلوۃ والسلامس ما ٲس حکوٗمت کِہیٖنۍ، امام زمانس ما ٲس حکوٗمت کِہیٖنۍ۔ یتھ حکوٗمتس منٛز أسۍ افسر ٲسۍ، اُستاد ٲسۍ، یتھ حکوٗمتس منٛز اسہِ کانٛہہ پاور اوس، یہِ حکوٗمت ٲس طاغوٗتٕچ۔ قۄدرتی کتھا چھِ، خۄدا ونہِ، ژٕ کیٛاہ اوسُکھ؟ آلے کار طاغوٗتُکا؟ کِنہٕ ژٕ اوسُکھ یژھان اتھ طاغوٗتی نظامس منٛز روٗزِتھ مؤمنن کانٛہہ نفع واتناوُن؟ خوب، ژےٚ ییٚلہِ مےٚ قۄدرت دِژٕے، دِژٕے ژےٚ مےٚ۔ مےٚ اوس ضوٚرتھ اتھ طاغوٗتی نظامس منٛز اکھ سُہ مومن یُس میانٮ۪ن مومنن ہٕنٛدۍ مسٲیل حل اتہِ کرِ۔ ژےٚ کُنُتھ پان طاغوٗتس، وۄنۍ کتھ چھُکھ تہِ ونان؟ ژےٚ ٲسٕے یِہوٚے کٲم کرٕنۍ، یِہوٚے لۄکٕٹ آیہِ پیوٚنٛد، یِہوٚے ٲسٕے، ژےٚ ٲسٕے خۄدایَس یٲری کرٕنۍ، دیٖنی خۄدایَس ٲسٕے یٲری۔ ییٚتنَس ژٕ وٕچھان اوسُکھ غٲر دیٖنی فعل چھُ انجام دِوان، ژےٚ ٲسٕے سۄ پاور ییٚتنَس ژٕ کَتھ ہٮ۪کہٕ ہَکھ کٔرِتھ۔ چانہِ وۄنۍ یِم آفسَن منٛز نٮ۪ماز پَرنہِ، چانہِ سعودی عربہٕ پٮ۪ٹھٕ جاے نٮ۪ماز منٛگناونہِ، نایٹہٕ نہٕ ہیٚنۍ کِہیٖنۍ، نہ سا بہٕ اَنہٕ وۄنۍ کربلا پٮ۪ٹھ سجدٕ گاہ، پتہٕ تھاوَن بہٕ سُہ آفسَس منٛز، پتہٕ پَرٕ بہٕ تَتھ پٮ۪ٹھ نٮ۪ماز، تُربتِ سید الشہداہٕچ گژھم تسبیح آسٕنۍ، اَتہِ وَسَن برکات، بیٚیہِ روزَن ملٲیِک۔ یہِ قصہ چھُنہٕ کُنے جایہِ۔ اگر مسلمان یِمن غٲر اسلٲمی نظامن منٛز، کہِ اکثر جاین چھِ مُسلمان غٲر اسلٲمی نظامن منٛز، اگر اسلٲمی مُلک تہِ چھِ، یِمن غٲر اسلٲمی نظامن منٛز اگر مُسلمان قرآنس پٮ۪ٹھ عمل کٔرِتھ پننٮ۪ن پننٮ۪ن جاین قرآنٕچ تعلیٖمات تِمن پٮ۪ٹھ عمل کرن، أکِس طاغوتی نظامس تحت تہِ بنہِ اسلٲمی نظام۔ اسلام کیٛاہ چھُ ژھانڈان؟ اسلام چھُ ژھانڈان تُہۍ کٔرِو کٲم لُکن ہٕنٛدِ خٲطرٕ۔ اسلام چھُ ژھانڈان عدالت تھٲیِو قٲیِم۔ یہِ چھا عدالت تَمے ساتہٕ ییٚمہِ ساتہٕ انصاف چھا تَمے ساتہٕ ییٚمہِ ساتہٕ امیر المومنین حٲکِم آسہِ؟ انصاف چھُ تَمہِ ساتہٕ ییٚلہِ نہٕ امیر المومنین حٲکِم آسہِ کِہیٖنۍ، ییٚلہِ نہٕ علی مرتضیٰ علیہ الصلوۃ والسلام ظٲہری خلافتس پٮ۪ٹھ آسہِ کِہیٖنۍ۔ بہٕ آسہٕ غٲر اسلٲمی نظامس منٛز، چوٗنٛکہِ بہٕ ہٮ۪کہٕ نہٕ سارنٕے جایَن اسلٲمی نظام قٲیِم کٔرِتھ کینٛہہ، مگر بہٕ چھُس مُسلمان، مےٚ چھُ عقیٖدٕ قرآن کیٛاہ چھُ، مےٚ امر بالمعروف کیٛازِ کرٕ، نہی عن المنکر کیٛازِ کرٕ؟ بہٕ کیٛازِ بناوٕ نہٕ پنُن پان مثال اکھ کہِ وٕچھِو سا یتھ فکرِ پٮ۪ٹھ یہِ چھُ، یہِ اگر طاغوتی نظامس منٛز چھُ، مگر یہِ چھُ تیُتھُے زن چھُ اسلٲمی نظامس منٛز کٲم کران۔ اکھ بے ایمان، اکھ بے ایمان یُس وُمرِ بے ایمٲنی آسہِ کران، سُہ تہِ چھُ ییٚلہِ کتھ کرِ تیٚلہِ تہِ چھُ ونان، اگر بیٚیِس کٲنٛسہِ ناسزا آسٮ۪س ونُن، تٔمِس چھُ ونان سُہ بے ایمانا۔ پانہٕ چھُ آسان سُہ بوٚڑ بے ایمان۔ کیٛازِ؟ بے ایمٲنی چھنہٕ انسانس پسند، ولو چھُ پانہٕ بے ایمٲنی کران آسہِ۔ بے ایمان یعنی ژےٚ چھی نہٕ کُنہِ تفکرس پٮ۪ٹھ ایمان کِہیٖنۍ، ژےٚ چھی نہٕ کانٛہہ گنٛڈ کِہیٖنۍ، ژےٚ چھی نہٕ کانٛہہ مقصد کِہیٖنۍ۔ ژےٚ دِژہے کٲما ییٚتنَس، ژےٚ دیُتہے مقاما ییٚتنَس، ژٕ گوٚکھ یَلہٕ، ژےٚ لٲجِتھ شہوت رٲنی ییٚتہِ کَرٕنۍ۔ اگر ژٕ کُنہِ تھیوری، کُنہِ نظریہس قٲیِل آسہٕ ہَکھ، ژٕ بیٚہکھ یَتھ کُرسی پٮ۪ٹھ، ژٕ کَرٕہَکھ تَتھ نظریہس مُطٲبِق کٲم۔ بے ایمٲنی چھَنہٕ کٲنٛسہِ پسنٛد کِہیٖنۍ۔ یِم مُسلمان ییٚتہِ بِہِتھ چھِ، یِم کیٛازِ کرن نہٕ مُسلمانن ہٕنٛز کٲم؟ کٔشیٖر چھِنہ مُسلمانن ہٕنٛز؟ ییٚتہِ چھِنہ سٲری مُسلمان؟ ییٚتہِ چھِنہ سٲری جمعہ دۄہ ترٛاوان دفتر تہٕ نیران نٮ۪ماز پرنہِ؟ یہِ چھُنہ تِمے، یہِ چھُنہ یہِ مُسلمانٕے چھِنہ؟ خوب، یہِ چھُنہ تِمے کہِ یِمن اگر دپن نٮ۪ماز چھنہٕ پرٕنۍ کینٛہہ، یِم نیرن وُنی احتجاج کرنہِ۔ یِم چھِنہ یِمے مُسلمان، ظٲہرن دیٖنس پٮ۪ٹھ، اتھ دیٖنِ اسلام چھِ مانان۔ یِہے کٔشیٖر یتھ ہندوستانس منٛز یُس نہٕ مُلک اسلٲمی چھُ کینٛہہ، مُسلمان چھِ اتہِ بسان، اسلٲمی مُلک چھُنہٕ کِہیٖنۍ، طاغوتی نظام چھُ، غٲر الٲہی نظام چھُ۔ أتھۍ ہندوستان کِس مُلکس منٛز یہِ اکھ ذرٕ یۄس چھِ، ییٚتنس 98% چھِ مُسلمان بسان، سۄ چھِ یِوان ماننہٕ، ییٚتہِ چھُ زیادٕ رُشوت یِوان رٹنہٕ۔ یِم چھِ تِمے یِم جمعہ دۄہ دَوان چھِ، تُہۍ گٔژھِو، آز چھُ جمعہ، تُہۍ گٔژھِو، وُنہِ آسنو لُکھ واپس یِنَے۔ پَتہٕ زَن پرٛژھو کَتہِ ٲسِو؟ دَپان یَتھ مسجدِ منٛز چھُ 1 بجہِ گژھان جمعہ، ہُتھ مسجدِ منٛز چھُ 1:30 بجہِ گژھان جمعہ، ہُتھ مسجد۔ أسۍ کَتہِ ٲسۍ؟ أسۍ ٲسۍ گٔمٕتۍ جمعہ پرنہِ۔ یِمن لُکن کٲم ٲس اَتہِ دفترس منٛز، تِمن کیٛاہ کوٚروٕ؟ تِمن تہِ دیُت اَسہِ دعوت، تُہۍ گٔژھِو پٔرِو نٮ۪ماز۔ گوٚو ظٲہِر چھِ یِم مُسلمان۔ یِم مُسلمان اَتہِ ٲسِتھ، یِم ہٮ۪کن نہٕ لُکن ہٕنٛز کٲم کٔرِتھ۔ کُنہِ جایہِ چھا کانٛہہ بٔنٛدِش کٔرمٕژ؟ اگر أمِس حق چھُ، أمِس دِ ژٕ حق۔ ژےٚ چھُے نا پنُن قانوٗن ونان أمِس دِ حق، ژٕ کیٛازِ رٹان أمِس رُشوت؟ ژٕ کیٛازِ اَکہِ دفتر پٮ۪ٹھ تُلان بیٚیِس دفترس پٮ۪ٹھ سوزان؟ اسلام کیٛاہ گوٚو؟ اسلام گوٚو چٲنۍ نٮ۪ماز پرٕنۍ۔ اسلام گوٚو یہِ أمۍ سُنٛد حق أمِس دیُن، یہِ ہٮ۪ککھ ژٕ کُنہِ تہِ جایہِ۔ آ، اگر ژےٚ تیُتھ نظام چھی کہِ تَمہِ کِس قانوٗنس منٛز چھُ لیکھِتھ أمِس چھُ حق، أمِس مہٕ دِ، یہِ چھُ بالکل تَمہِ کِس قانوٗنس منٛز آمُت لیکھِتھ، حقدارس چھُنہٕ حق دیُن کِہیٖنۍ، حلالٕے چھُ، سُہ چھُ حرام کرُن۔ خوب، سۄ چھِ دوٚیِم کَتھ۔ مگر ژےٚ چھی فی الحال تَتھ منٛز چھِ 90% وَنہٕ بہٕ تِم قانوٗن یِم مُطٲبِق با اِنسٲنیت چھِ۔ ژٕ چھُکھ نہٕ تِمن پٮ۪ٹھ وُتران۔ ییٚلہِ ژےٚ وۄنۍ اسلٲمی حکوٗمت یی، ژٕ چھُکھ نہٕ تَتھ منٛز لایقٕے کہِ ژےٚ دِنَے کانٛہہ کُرسی۔ ژٕ چھُکھ نہٕ تَتھ منٛز لایقٕے کہِ ژےٚ دِنَے کانٛہہ پوسٹ۔ تَتہِ چھَنہٕ ڈگری یِوان وٕچھنہٕ، تَتہِ چھُ کِردار یِوان وٕچھنہٕ۔ تَتہِ چھُ کِردار یِوان وٕچھنہٕ۔ تَتہِ چھُ اکھ اَن پَڑھ تہِ اکھ بوٚڑ بارٕ ڈپارٹمنٹ پانس اَتھِ، در حالانکہ تٔمۍ چھُنہٕ کٕہٕنۍ ڈگری کٔرمٕژ آسان کینٛہہ، مگر تٔمۍ سُنٛد کِردار چھُ آسان، سُہ چھُ تَتھ ڈپارٹمنٹس اَصٕل پٲٹھۍ پَکناوان۔ خوب، ژٕ دیُتُے خۄدایَن دیُتُے ژےٚ امتحان، یَتھ أکِس نظامَس منٛز ترٛوونَکھ، علم دیُتنَے، فہم دیُتنَے، پوسٹ دیُتنَے، دوٚپنَے وۄنۍ وٕچھ وۄنۍ کِتھ کٔنۍ کَرَکھ ژٕ خدمت۔ ژےٚ تُجُتھ غٲر اسلٲمی نظامَس تہِ سۄ گنٛد کہِ یِمو تہِ دوٚپ اگر ژٕ آسہَکھٕے نہٕ بہتر اوس، اگر ژٕ آسہَکھٕے نہٕ بہتر اوس۔ خوف چھِ، کُرسی گٔژھٕم نہٕ ژَلٕنۍ کِہیٖنۍ۔ خوف چھُے، اگر نہٕ بہٕ اَپُز وَنہٕ، شاید کَرَن نہٕ مےٚ لُکھ قبوٗل کِہیٖنۍ۔ خوف چھُ۔ اگر ژٕ مومِن آسَکھ، مومِن سٕنٛز علامات چھِ، تٔمِس نہ چھُ خوفٕے، کٲنٛسہِ ہُنٛد ڈر چھُنہٕ تٔمِس کِہیٖنۍ، نہ چھُ تٔمِس غمٕے کٲنٛسہِ ہُنٛد۔ آز چھَم یہِ مقام، خۄدا دِیٖنم توفیٖق، بہٕ گژھٕ اَمہِ سۭتۍ خدمتِ خلق اللہ کَرُن، یہِ چھُ مےٚ امتحان۔ پگاہ چھُم نہٕ یہِ مقام، خۄدایَن زونُس نہٕ بہٕ اَتھ لایق کینٛہہ، مجبوٗری تہِ چھَنہٕ کِہیٖنۍ۔ ابو ذر غفاری رضوان اللہ تعالیٰ عنہ، سانٮ۪ن رٮ۪وایتَن منٛز چھُ دٔہِم درجہٕ اوس، حالانکہ اسلٲمی رٮ۪وایت وَنہٕ بہٕ، سانہِ کیٛازِ وَنہٕ بہٕ، دٔہِم درجہٕ ایٖمانُک اوس سلمان فارسیَس، نٔیِم درجہٕ اوس ابو ذر غفاریَس۔ سلمان منا اہل البیت، یِہے روایت چھِ ابو ذر غفاریَس پٮ۪ٹھ۔ تٔمِس چھُ امام حسین علیہ الصلوۃ والسلام، امام حسن مجتبیٰ علیہ الصلوۃ والسلام چچ بابا کٔرِتھ کتھ کران۔ ییٚمہِ ساتہٕ مدیٖنہٕ منٛز کڑنہٕ آو، ربضہ سوزنہٕ آو، حکوٗمتن کوٚر حُکُم، أمِس نیرِ نہٕ پتہٕ پتہٕ کٕہٕنۍ۔ کینٛہہ نفر درٛاے، امیر المومنین علیہ الصلوۃ والسلام پنٕنۍ زٕ نوٗرِ دیٖدٕ ہٮ۪تھ، عمار درٛاو، بیٚیہِ درٛاے کینٛہہ نفر۔ تِم درٛاے أمِس مدیٖنہٕ کِس دروازس تام خۄدا حافظی کرنہِ۔ أمۍ کٔر کلام امیر المومنینس سۭتۍ، تِمو تہِ کوٚر أمِس سۭتۍ کلام۔ امام حسن مجتبیٰ ہن کوٚر کلام ابو ذر غفاریس سۭتۍ، ابو ذر، مگر چچہِ بابہٕ کٔرِتھ۔ یہِ چھُ رُتبہٕ۔ ابو ذر غفاری چھُ سُہ اکھ شخصیت، ییٚمِس مُتعلق پیغمبر اکرم فرماوان چھُ، یتھ آسمانس تل چھُنہٕ ابو ذرس ہیوٗ پوٚز زیور کٕہٕنۍ۔ یہِ چھُ پوٚز زیور چھُنہٕ کٕہٕنۍ۔ ابو ذر غفاری آو خدمت رسول اکرم صلی اللہ علیہ وسلم۔ عرض کوٚرنس، یا رسول اللہ، زُو میون لٔگنو فدا۔ یُس یہِ حکوٗمت ہا بنٲیِو، مےٚ تہِ دیٖزِ ہا کانٛہہ پوسٹا۔ بہٕ تہِ کرٕ ہا خدمت، یہِ نہٕ کینٛہہ مےٚ دِ تنخواہ، مےٚ میلہِ گاڑِ، مےٚ میلہِ پروٹوکال، بہٕ بناو مکان، امہِ خٲطرٕ نہٕ کینٛہہ۔ بہٕ تہِ کرٕ ہا خدمت خۄداے سٕنٛدٮ۪ن مخلوٗقن۔ پیغمبر اکرمن تھوو دستِ مبارک أمۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ۔ فرمونس، ابو ذر، یہِ حکوٗمت رٹٕنۍ، اتھ منٛز پوسٹ رٹُن، یہِ چھِ اکھ ذمہٕ دٲری۔ ژٕ ہٮ۪ککھ نہٕ یہِ ذمہٕ دٲری نکھٕ وٲلِتھ۔ بہٕ زانتھ، مےٚ چھُکھ پولمُت، ایمان چھُ میانہِ سۭتۍ اوٚنمُت، مےٚ چھِ پتہ ژٕ کیٛاہ چھُکھ۔ ژٕ چھُکھ واریاہ عظیٖم شخص، مگر یۄس یہِ جاے چھِ، اتھ لایق چھُکھ نہٕ ژٕ کِہیٖنۍ۔ در جواب ووٚنُس، یا رسول اللہ، اگر ژٕ زانان چھُکھ، مےٚ چھُ أتھۍ سۭتۍ۔ ژٕ روز تبلیغ کران، ژٕ روز لُکن دیٖن ونان، ژٕ ہاو پنُن کردار لُکن، تمہِ سۭتۍ پھیرن لُکھ مُسلمان۔ اگر ژےٚ کُرسی رٔٹِتھ، ژٕ ہٮ۪ککھ نہٕ تتھ، اصل ژےٚ تری نہٕ فکرے مےٚ کیٛاہ چھُ کرُن۔ ییٚلہِ نہٕ ژےٚ فکرِ توٚرُے، لُکن گژھن توقعات ژےٚ پٮ۪ٹھ۔ وۄنۍ سا بنیو یہِ اسہِ حٲکِم، یہِ کرِ وۄنۍ یہِ کٲم، یہِ کرِ وۄنۍ کٲم۔ ژےٚ چھے نہٕ پننہِ پانٕچ پتہ کینٛہہ، بہٕ کرا، بہٕ ہٮ۪کا کِنہٕ نہ۔ نتیٖجہٕ گژھِ کہِ ژٕ گژھکھ بدظن لُکن منٛز تہٕ خۄدایس برونٛٹھ کنہِ چھی پگاہ جواب دیُن۔ ابو ذرن دوٚپ، مےٚ چھُنہٕ ضوٚرتھ، مےٚ چھُنہٕ حکوٗمتٕچ ضوٚرتھ۔ بہٕ چھُس یِتھَے کٔنۍ بیابانن منٛز پھیران، ٹھیٖک، بہٕ چھُس یِتھَے کٔنۍ لُکن ونان، واز پران، بہٕ چھُس یِتھَے کٔنۍ ٹھیٖک۔ مےٚ گژھِ خۄدا تہٕ خۄداے سُنٛد رسوٗل رٲضی، مےٚ کُرسی میلہِ یا نہ میلہِ۔ اسلام چھُ یی ونان، ژےٚ چھِ لُکن سۭتۍ کتھ کرٕنۍ، پوٚز وَنُن، پوٚز وَنُن۔ دوٚپُکھ، بہٕ ہٮ۪کو تۄہہِ سڑک دِتھ، مہ وَنُکھ بہٕ ہٮ۪کو تۄہہِ ایکسپریس، بہٕ دِمو ایکسپریس ہاے وے، مہ وَنُکھ۔ گۄڈٕ کر پانس پٮ۪ٹھ نظر، ژےٚ کوٗتاہ طاقت چھُے۔ ییٚلہِ ژےٚ طاقت پنُن زونُتھ، پتہٕ وٕچھ أنٛدۍ پٔکۍ ماحول کیٛاہ، ژےٚ دِنَے یِم کامہِ کرنہٕ کِنہٕ نہ۔ پتہٕ وَن لُکن، یِم کامہِ کرو۔ اگر ژےٚ 10 کامہِ وَنٮ۪تھ، اگر ژےٚ پانٛژَے کَرَتھ، دوٚپُکھ پانٛژھ نہ دِژہَم نہٕ کرنہٕ، پانٛژھ تہِ۔ ژٕ چھُکھ یِمن ہوٲیی کیٛاہ تام قٕصہٕ وَنان۔ یِمن چھِ بِچارٮ۪ن دِل گژھان ژےٚ کُن۔ دَپان، ہے، یہِ دِیہِ وۄنۍ یہِ تہِ مُفتٕے، یہِ دِیہِ وۄنۍ یہِ تہِ مُفتٕے۔ وۄنۍ میلن اَسہِ ییٚتہِ باغ و باغات، وۄنۍ گژھِ اَسہِ ہُہ، وۄنۍ گژھِ اَسہِ یی۔ تہٕ یِم بِچٲرۍ چھِ جذباتن منٛز یِوان۔ پتہٕ ییٚلہِ ژٕ کُرسی پٮ۪ٹھ بیٚہوان چھُکھ، یِم چھِ بِچٲرۍ پتہٕ تِم جذبات، تِم توقعات ہٮ۪تھ یِوان ژےٚ نِش۔ وۄنۍ حض دِژٕے ژےٚ خۄدایَن کُرسی، أسۍ بنے وسیٖلہٕ۔ وۄنۍ ییٚلہِ ژٕ تِم وعدٕ کٔرِتھ، تِمن کیٛاہ گوٚو؟ چھَکھ کران دروازٕ بنٛد۔ ہے، تۄہہِ کتہِ چھو پتہ پولیٹیکل سسٹم کیٛاہ چھُ؟ تۄہہِ کتہِ چھو پتہ ییٚتہِ یِمن سسٹمن منٛز کۭتیاہ مُشکلات چھِ؟ یہِ چھا تالو ٹنٛگ والٕنۍ، یہِ بنہِ نہٕ کینٛہہ۔ اوترے ؤنۍ زِہکھ، ییٚمہِ ساتہٕ یِمن لُکن برونٛٹھ کنہِ گوکھ، تَمے ساتہٕ ؤنۍ زِہکھ، پولیٹیکل سسٹم چھُنہٕ اَسہِ اجازت دِوان نوٚم چیٖز کرنُک۔ یِم بِچٲرۍ تہِ سونٛچہن تَمہِ ساتہٕ، اَسہِ کیٛاہ کرُن چھُ۔ تہِ تہِ ووٚنتھکھ نہٕ کِہیٖنۍ، تَمہِ ساتہٕ ہٲیتھکھ سبز باغ۔ پتہٕ ییٚلہِ بیوٗٹھُکھ، پتہٕ چھِ اکھ ونان، وۄنۍ چلہِ نہٕ یہِ۔ اسلام چھُ ونان، نہ، یہِ چھُنہٕ صحیح کینٛہہ، یہِ چھُنہٕ صحیح۔ ژٕ وَن تی ژٕ کٔرِتھ ہٮ۪کَکھ۔ وۄنۍ ییٚلہِ ژٕ بیوٗٹھُکھ، کر تی ژٕ کٔرِتھ ہٮ۪کَکھ۔ اسلام کِس تناظرس منٛز چھُ اکھ حٲکِم خدمت گُزار لُکن۔ امہِ علاوٕ چھُنہٕ تٔمِس کانٛہہ پوسٹٕے۔ اسلٲمی، یُس یہِ فرماوان چھُ، ییٚلہِ بہٕ یِمن قدرت دِمہٕ، یِم کیٛاہ کرن؟ خدمت کرن۔ خدمت کرن، خدمت علاوٕ چھُنہٕ کِہیٖنۍ کرُن۔ اسلام کِس تناظرس منٛز چھُ اکھ حٲکِم بہتریٖن خدمت گُزار لُکن۔ امہِ علاوٕ چھُنہٕ تٔمِس کٕہٕنۍ چیٖز۔ یُس تُہۍ یہِ آز وٕچھان چھُو، اکھ حٲکِم چھُ بنان، پتہٕ چھِ تٔمِس محل دِوان، پتہٕ چھِ تٔمِس باڈی گارڈٕس دِوان، پتہٕ چھِ تٔمِس پروٹوکال دِوان، پتہٕ چھِ لُکن تٔمِس سۭتۍ ژٹان۔ یہِ چھُنہٕ اسلٲمی حساب۔ اسلٲمی حساب چھُ خلفاء، خلیفہ اول، خلیفہ دوم، خلیفہ سوم، 6 ؤرین، یِم لُکن سۭتۍ وۄتھان بیٚہوان چھِ، یِم لُکن پانس برونٛٹھ کنہِ انان چھِ۔ گامُک نفر آو، پرٛژھان چھِس، کیٛاہ دٔلیٖل؟ یہِ چھُ تِمن ونان، یہِ چھُ بڑٕ بوزان غورٕ سان، پتہٕ چھُ اتھ پٮ۪ٹھ تحقیٖق کران۔ یِم چھِ گراؤنڈس سۭتۍ جُڑِتھ، چوٗنٛکہِ یِم چھِ عام انسانن سۭتۍ وۄتھان بیٚہوان۔ یِم چھِنہٕ خواصنٕے سۭتۍ یوت وۄتھان بیٚہوان۔ آ، یِم چھِ رٹان اِنپُٹس اتنس، درد یِہُنٛد بوزان، پتہٕ چھِ خواصن سۭتۍ بیٚہوان، یہِ مُصیٖبت کِتھ کٔنۍ کرو أسۍ پننہِ معاشرٕ منٛزٕ دفع، یہِ نہی عن المنکر کِتھ کٔنۍ دِمو أسۍ انجام۔ مگر بوزان چھِ سارنٕے۔ امیر المومنین علیہ الصلوۃ والسلام کوفہٕ کِس بازرس منٛز تاپہٕ تتہِ، تتھ تاپہٕ کرایہِ منٛز بیٚہوان، یا علی، ییٚتنس کیٛازِ چھُکھ بِہِتھ؟ مسجد منٛز بِہزِ ہا۔ ییٚتنس کیٛازِ چھُکھ بِہِتھ؟ ہُتنس بِہزِ ہا کُنہِ جایہِ۔ اورٕ فرماوان کہِ آسہِ کانٛہہ درماندہ یُس بِچارٕ منٛدچھان آسہِ یِمن بڑٮ۪ن بڑٮ۪ن دربارن منٛز کھسنس، بہٕ بیٚہمہٕ ییٚتی، اگر کٲنٛسہِ حاجت آسہِ ییٚتی۔ یہِ یُس یہِ درد مند آسہِ، یہِ ونہِ نہٕ أمِس درد، ادٕ کٔمِس ونہِ؟ أمِس ما چھِ، یہِ چھُس بیوٗٹھمُت بوزنہِ، وۄژھِ وٲنٛجہِ چھُس بیوٗٹھمُت بوزنہِ، یہِ کیٛاہ چھُپایہِ أمِس نِش؟ حٲکِم یعنی یہِ امیر المومنین چھُ علیہ الصلوۃ والسلام نٮ۪ماز ہٮ۪وان لاگٕنۍ، اورٕ چھَس یِوان زنان، دَپان، یا علی، ژٕ پَرکھٕ نٮ۪ماز تہٕ مےٚ گژھِ حقس سُہ تہِ، مےٚ کھٮ۪ن حق۔ امیر المومنین چھُ نٮ۪مازٕے ترٛاوان، وَن ژٕ کیٛاہ دٔلیٖل چھِ؟ ایکسیس وٕچھِو تُہۍ کیٛاہ چھُ۔ اکھ عام انسان چھُ خلیفۃ المسلمینس جایہِ نمازِ پٮ۪ٹھ یِوان، بیٚیہِ سۄ زنان۔ چون حٲکِم فلٲنۍ جایہِ یُس چھُ، تٔمۍ کوٚر مےٚ سۭتۍ ظُلم۔ سورُے چھُس بوزان۔ تحقیٖق و تفتیٖش گوٚو پتہٕ۔ امیر المومنین چھُ أمۍ سٕے زنانہِ اَتھِ سوزان تٔمۍ سُنٛد عزل ناوُن۔ نہ یہِ دِزِ حٲکمَس، ژٕ گوٚکھ عزل، پتہٕ کرو أسۍ ژےٚ پٮ۪ٹھ، وٕچھو ژٕ کیٛاہ، ژٕ اوسکھا صحیح کِنہٕ غلط۔ مگر چٲنۍ حکوٗمتس منٛز یی اکھ زنانہٕ دوٗرِ دراز علاقہٕ پٮ۪ٹھٕ خلیفس سمکھنہِ، گوٚو ژےٚ نِش چھُنہٕ أمِس پناہ میلیومُت کِہیٖنۍ، چون گۄناہ چھُ یُتُے۔ یہِ گوٚژھ مسلہٕ گژھُن حل چٲنِس دفترس منٛز، یہِ گوٚژھ نہٕ واتُن ہیڈ آف the status نِش۔ یعنی یہِ چھِ اور نا اُمید گٔمٕژ، یہِ وٲژ ہیڈ آف the status نِش۔ ہُہ چون گۄناہ چھُ یِہوٚے، ژٕ چھُکھ عزل کرُن اَمہِ نِش۔ ژےٚ نِش کِتھ کٔنۍ گوٚو یہِ نا اُمید؟ یہِ یوٗت مُسافرت کٔرِتھ آیہِ یہِ زنان اوٚتام پتہٕ خلیفس وننہِ، گوٚو یہِ چھِ ژےٚ نِش نا اُمید گٔمٕژ۔ ییٚلہِ لُکھ ژےٚ نِش نا اُمید گژھن، ژےٚ چھُے نہٕ حقٕے کانٛہہ کُرسی پٮ۪ٹھ بیٚہنَس۔ یہِ چھُ امیر المومنین حٲکِم۔ کُنُے زوٚنُے چھُ حٲکِم پوٗرٕ عالمِ اسلامس۔ وتہِ پٮ۪ٹھ بیٚہوان، لُکن رٹان، پرٛژھان کیٛاہ دٔلیٖل۔ صُبحٲے نیران بازرس چکرس۔ اکہِ اتھٕ چھُ تٲزیان، ہو، ذوالفقار چھُ کمرس منٛز، زبان چھِ وعظ پران۔ دُکاندارس گژھان، ژٕ کیٛاہ چھُکھ کٕنان؟ کۭتِس چھُکھ کٕنان؟ مال چھُے ٹھیٖک؟ وعظ یِمن پران، دھوکہٕ ٲسۍزیو نہٕ دِوان کٲنٛسہِ۔ یُس باسٮ۪س یہِ چھُنہٕ مانان، تٔمِس چھُ تٲزیان۔ پتہٕ گژھان أکِس دُکاندارس نِش، دَپان چھُس، ژےٚ چھُے ماز اصٕل، یہِ چھُ واریاہ اصٕل۔ سُہ چھُس عرض کران، مولا، پانس کیُتھ نِیِو۔ سُہ چھُ فرمان، نہ، تیٖتۍ پونٛسہٕ چھِم نہٕ کینٛہہ، تیٖتۍ پونٛسہٕ چھِم نہٕ کینٛہہ، بہٕ ہٮ۪کہٕ ماز نِتھ۔ ہٮ۪کہٕ نہ سبزی تُلِتھ، تیُتُے چھُم۔ البتہ تعٲریٖف چھُس کران، مال چھُے تھوٚومُت اصٕل۔ چٲنِس مالس کُن وٕچھِتھ چھُ انسانس یہِ رغبت گژھان، بہٕ تہِ کھٮ۪مہٕ ہا ماز، مگر مےٚ چھِنہٕ پونٛسَے، بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ کینٛہہ۔ أزِکۍ حُکُمران، جُز کینٛہہ، واریاہ کم، تھرٛوٗ آوُٹ ورلڈ، جُز کینٛہہ استثنا چھِ، ایکسیپشنل کیسز چھِ، تِم چھِ تیٖتیٛاہ کم کہِ أسۍ چھِ تِمن ونان، یِم چھِ استثنا، یِم چھِ ایکسیپشنل، یِم چھِنہٕ کانٛہہ بٔڑ کینٛہہ۔ یُس تہِ پاورس منٛز یِوان چھُ، یہِ چھُ دۄہ کھۄتہٕ دۄہ أمیٖر گژھان۔ أمیٖر گٔژھِن، خۄدا کٔرِنَس اگنس ژۄگن یٲری۔ مگر یِم أمِس رعایت چھِ، یۄس أمِس رعیت چھِ، یِم أمِس تحت چھِ، تِم تہِ گٔژھۍ دۄہ کھۄتہٕ دۄہ أمیٖر گژھٕنۍ۔ سۄے پونٛسہٕ گژھِ أمِس تہِ مِلُن۔ ییٚمِس راتھ 10 رۄپیہِ اوس، سُہ اوس دِوان حٲکمَس رۄپَے۔ تنخواہ اوسُس، ٹیکس اوس دِوان، أمِس اوس تران تنخواہ رۄپَے۔ ییٚلہِ أمِس رعایت، ییٚمِس رعیتس آز 1000 میوٗل، حٲکمَس ہیٚکہِ میٖلِتھ 100۔ أمِس چھُنہٕ مسلہٕ کینٛہہ۔ مگر ییٚلہِ أسۍ وٕچھان چھِ، حٲکِم چھُ دۄہ کھۄتہٕ دۄہ تھوٚد کھسان، ہُم چھِ دۄہ کھۄتہٕ دۄہ پَس گژھان۔ امیر المومنین اوس ووٚنمُت، ژٕ ہٮ۪کَکھ نا بہتریٖن زندگی؟ او طوٗفان، بہٕ ہٮ۪کہٕ پانَس خٲطرٕ محل بنٲوِتھ، بہٕ ہٮ۪کہٕ بہتریٖن ظرفن منٛز بتہٕ کھٮ۪تھ، بہٕ ہٮ۪کہٕ بہتریٖن پلو لٲگِتھ، مےٚ چھُنہٕ کُنہِ مسلہٕ، مےٚ چھِ یِم خۄدایَن یہِ استعداد دِژمٕژ، کیٛازِ بہٕ چھُس اَتھو نَریو زینان، کماوان۔ مےٚ ٲس، اَمہِ برونٛٹھ کہِ خلیفہٕ اوسُس، بہٕ اوسُس جان رۄپیہِ کماوان، مٔزوٗرۍ اوسُس کران، کارٕبار اوسُس کران، اَصٕل پٲٹھۍ اوسُس کماوان، مگر وۄنۍ بنیوس حٲکِم۔ مےٚ چھُ اکھ پننِس اتھ حکوٗمتس منٛز اکھ بوٚڑ اکھ طبقہ اکھ، یِم محروٗم چھِ، یِم غریٖب چھِ۔ یہِ چھُ واریاہ بوٚڑ طبقہ، یہِ چھُنہٕ معموٗلی طبقہٕ، یہِ چھُ بوٚڑ اکھ طبقہ۔ حٲکِم اگر بٔڑِس أکِس طبقس نِش پننہِ زندگی طرزِ حیات، حٲکِم، یہِ تھٲیزیو یاد، حٲکِم اگر أکِس عوام کِس بٔڑِس جماعتس نِش جُدا گژھِ امہِ خٲطرٕ کہِ أمۍ سُنٛد لایف سٹایل چھُ بدل، کہِ اکھ غریٖب ہیٚکہِ نہٕ أمِس سۭتۍ کتھ کٔرِتھ کِہیٖنۍ، چوٗنٛکہِ دپہِ نہ، یہِ چھُنہٕ مےٚ ہیوٗ زندگی کران۔ یہِ زندگی کرنُک طریٖقہٕ بنہِ رُکاوٹ أمِس تہٕ لُکن۔ منطق اسلامس منٛز چھُنہٕ یہِ صحیح کینٛہہ۔ أمِس حٲکمس چھُ سۄے زندگی اختیار کرٕنۍ یۄس اکثر لُکھ زندگی کران، تاکہِ یِم اکثر لُکھ ہٮ۪کن أمِس نِش یِتھ، یِم ہٮ۪کن دردِ دل پنُن بٲیِتھ، ہٮ۪کن دردِ دل پنُن بٲیِتھ۔ اگر یہِ لُکن نِش ژھوٚن مۄکلیو، مُصیبت چھُ غریٖبس، أمیٖرس کیٛاہ چھُ؟ ہسپتالس منٛز چھا ایکس رے؟ اتہِ چھا الٹراساؤنڈ؟ اتہِ چھا فلٲنۍ ڈپارٹمنٹ؟ اتہِ چھا فلٲنۍ فیسلٹی؟ یہِ کٔمِس چھُ؟ یہِ چھُ أکِس غریٖبس، مِڈل کلاس یُس چھُ، یہِ چھُ تٔمِس۔ یُس أمیٖر چھُ، تٔمِس کیٛاہ چیٚٹہِ ییٚتہِ کٮ۪ن؟ سُہ ووٚتھ، سُہ گژھِ پگاہ دِلہِ، سُہ گژھِ پرٛایویٹ کُنہِ جایہِ، تٔمِس چھِنہٕ یِم گرٛین۔ یہِ حٲکِم، أمِس کُس وَنہِ ہسپتالس منٛز کم مُصیٖبت؟ یہِ وَنہِ أمِس غریٖب۔ ییٚلہِ نہٕ غریٖبس سۭتۍ أمِس رِشتہٕ روٗد کِہیٖنۍ، ہُہ وَنٮ۪س سورُے چھُ ٹھیٖک، اَصٕل پٲٹھۍ چلان۔ یہِ چھا زانٛہہ گوٚمُت اَتھ گورمٮ۪نٛٹ ہسپتالس منٛز؟ أمِس چھا پتہ یہِ اَتھ ہسپتالس منٛز یُس مِشیٖن چھِ، یہِ چھِ 30 ؤری پرٛٲنۍ؟ أمِس چھِ پتہ ایکس رے چھُ، ٹھیٖک حظ چھُ سورُے۔ ییٚمہِ ساتہٕ یہِ حٲکِم اَتھ کلاسس سۭتۍ مشورت کرِ، اِنپُٹس اَمہِ نِش رَٹہِ، یہِ حٲکِم تہِ وٲران، یہِ رعیت تہِ وٲران۔ کٲم چھِ کَرٕنۍ لُکن ہٕنٛدِ خٲطرٕ، ٹوٗپۍ پیٚیہِ نہٕ ترٛاوٕنۍ کِہیٖنۍ۔ ییٚمہِ ساتہٕ لُکن سۭتۍ رِشتہٕ آسہِ نا بنوومُت، کَمیُک؟ کامہِ ہُنٛد۔ لُکن باسہِ سانٮ۪ن مُصیٖبتن منٛز یُس اَسہِ پناہ گاہ چھُ، سُہ چھُ یہِ۔ یہِ ٲسۍتن مران، یِم کھالن أمِس آسمانس۔ زارٕ پار چھُنہٕ کٲنٛسہِ کرُن۔ اسلام چھُ یِتھ کٔنۍ وَنان، بہٕ چھُسکھ یِم بناوان، بہٕ چھُس یِمن قۄدرت دِوان، یِم چھِ میٲنۍ کٲم کران، میٲنۍ کٲم چھِ میٲنِس عیالس خٲطرٕ۔ ییٚلہِ یِم میٲنِس عیالس خٲطرٕ کٲم کرن، یِم چھِنہٕ پتہٕ وتہِ پٮ۪ٹھ پٮ۪وان۔ ییٚمہِ ساتہٕ یِمو پنُن چیٖز لوگ کرُن، بہٕ چھُس پتہٕ یِمن تِتھ کٔنۍ دب دِوان، آسمانس چھِ یِم آسان کھٔتمٕتۍ، زٔمیٖن پٮ۪ٹھ چھُسکھ ٹاس کران۔ تہٕ حقیٖقت تہِ چھِ، ییٖتِس کالس أسۍ خۄداے سٕنٛدِس منشوٗرس پٮ۪ٹھ پکو، عزت تہِ آسہِ، احترام تہِ آسہِ۔ اَسہِ چھِ کوٗشِش کرٕنۍ، الہی نظام گژھِ قٲیِم گژھُن۔ بہتریٖن طریٖقہٕ چھُ، معصوٗم گژھِ ہیٚرِ آسُن، نظام گژھِ سُہ قٲیِم کرُن۔ چھُنہٕ معصوٗم، تیٚلہِ چھُ بہتر یِم تٔمِس ؤسِتھ آمٕتۍ چھِ۔ چھُنہٕ تَتھ مُلکَس منٛز، أسۍ ہٮ۪کو نہٕ حکوٗمتِ ولایتِ فقیہ قٲیِم کٔرِتھ کِہیٖنۍ۔ تُہۍ یَتھ جایہِ کٲم کران چھُو، تُہۍ پٔکِو منشوٗرَس مُطٲبِق یُس امیر المؤمنینن حکوٗمت خٲطرٕ دیُتمُت۔ تُہٕنٛز حکوٗمت چھِ یِہوٚے، تُہۍ چھِو ہیڈ کلرک، تُہٕنٛز حکوٗمت چھِ یِہوٚے۔ تُہۍ چھِو کُنہِ جایہِ ڈی سی، کُنہِ جایہِ چھِو آفیسر، کانٛہہ تہِ یُس تہِ آسہِ، تُہٕنٛز حکوٗمت چھِ یِہوٚے۔ تۄہہِ چھو اَتِنَس حکوٗمت کَرٕنۍ۔ کٔرۍتو اِسلٲمی نظام قٲیِم۔ ژٔٹۍتو یِم سٲری یِم چیٖز، ییٚمہِ سۭتۍ یہِ اِنسان ختم آو کرنہٕ۔ کٔرۍتون پَنُن دفتر پاک یِمو مٔکریارو نِش۔ پَتہٕ اگر تُہۍ نٮ۪ماز تہِ پٔرِو، تُہۍ یوت پٔرِو نہٕ نٮ۪ماز۔ یقیٖن چھُ مےٚ، یقیٖن، یہِ افسرٕے یوت پرِ نہٕ نٮ۪ماز، یِم لُکھ نیٚبرٕ کنہِ پیاران ٲسۍ، یِم دپان، "صُبحن آسہِ جماعتس امام، ژٕ پرناو نٮ۪ماز، أسۍ پرو پتہٕ کٔرِتھ۔ یِم 10 منٹ دِمو أسۍ، ژےٚ تہِ چھے نٮ۪ماز پرٕنۍ، اَسہِ تہِ چھِ نٮ۪ماز پرٕنۍ۔ مگر ژٕ چھُکھ تیوٗتاہ پاک، ژٕ چھُکھ تیوٗتاہ منزہ یِمو چیٖزو نِش، اَسہِ چھُ قبوٗل ژٕ کر اَسہِ امامت نٮ۪مازِ جماعت۔ یہِ 10 منٹ دِمو أسۍ ژےٚ سۭتۍ، تَمہِ پتہٕ کرو أسۍ پنٕنۍ کٲم۔" اسلٲمی نظام ییٚلہِ یہِ، اسلٲمی نظام یہِ تُلِو سورُے تھوٚد تہٕ ؤٹِو، کُنہِ جایہِ چھُنہٕ مُمکِن۔ آیا تَتہِ نَس گژھِ نا اسلٲمی نظام قٲیِم؟ کیٛازِ گژھِ نہٕ؟ ییٚتہِ نَس 98% مُسلمان آسان، یِم کیٛازِ ہٮ۪کَن نہٕ اسلٲمی اقدار قٲیِم کٔرِتھ؟ یِمَن کیٛازِ پیٚیہِ یُن پرٛٮ۪تھ ساتہٕ 5 وٕہٕرۍ اَپُز وَننہِ؟ یِم کیٛازِ وَنَن لُکَن تِم چیٖز یِم یِمَن پانَس پَتہ چھِ کِہیٖنۍ گژھان؟ پانَس چھَکھ پَتہ کِہیٖنۍ گژھان، مگر لُکَن چھِ وَنان۔ آرام سان ہیٚکہِ اِنسان اسلٲمی طرزس پٮ۪ٹھ حکوٗمت کٔرِتھ۔ تہٕ ییٚمہِ آیہِ ہُنٛد مصداق ہیٚکہِ بٔنِتھ کہِ مےٚ یۄس قۄدرت دِژ، مےٚ یۄس حکوٗمت دِژ، سۄ دِژ مےٚ خۄداوندِ مُتعالن۔ بہٕ چھُس جواب دہ پگاہ خۄدایَس نِش۔ ییٚلہِ أسۍ یِم احادیٖث، یِم آیہِ پھِران چھِنہ، تَتہِ نَس چھُ تران فِکرِ کہِ اکھ اِنسان یُس کُنہِ لۄکٹِس گرس تہِ اگر زیُٹھ وَنہِ، أمِس کۭتِہَن سوالن ہُنٛد جواب چھُ پگاہ روزِ قیامت۔ اگر دۄن بٲژن وَنہِ پٮ۪ٹھ، چھِ بے رسد کہِ وۄنۍ بَنہِ أکِس قومس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ یہِ حکوٗمت أمِس اَتھِ آسہِ، نسل ہا نیرن سوال جواب ترٲوِتھ، نسل ہا یا جہنمس گژھن یا جنتس گژھن، یہِ نفر آسہِ تٔتی کھڑا۔ أمِس آسن اکھ اکھ سوال پرٛژھان، اچھا، پلٲنۍ دۄہ کوٚرُتھ ژےٚ أکِس فایلہِ دستخط، تتھ فایلہِ پٮ۪ٹھ اوس یہِ پیراگراف لیکھِتھ، ژےٚ کیٛازِ کوٚرُتھ نہٕ یہِ؟ امہِ سۭتۍ گوٚو 10 وٕہٕرۍ درٛاو یہِ نتیٖجہٕ، یِم نتیٖجہٕ درٛاو تمیُک خمیاز کُس تُلہِ؟ حقیٖقت چھِ۔ ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ کار کِہیٖنۍ۔ اَسہِ چھُ پگاہ گژھُن، ییٚتہِ چھُ سارنٕے نیرُن۔ پرٛٮ۪تھ أکِس چھُ جواب دیُن۔ بہتر چھُ یُس کُنُے زوٚنُے چھُ۔ تٔمِس چھُ پننہِ پانُک یوت جواب دیُن۔ ییٚمِس وۄنۍ زنان چھِ، ییٚمِس شُرۍ چھِ، ییٚمِس عیال چھُ، ییٚمِس قوم چھُ، یُس وۄنۍ حٲکِم، ییٚمہِ سٕنٛدٮ۪ن قوم کٮ۪ن تقدیٖراتن یُس بدلاوان چھُ، ییٚمِس سۭتۍ یِہُنٛد دُنیا و ٲخرت چھُ، ییٚمِس سۭتۍ یِہِنٛدۍ اموٗرات چھِ، معاملات چھِ، تٔمِس رَٹہِ خۄداے پگاہ۔ اگر أکسٕے ؤریَس رَٹٮ۪س، أکِس ؤریَس کٔژ دۄہ چھُ؟ 365 ضربِ 50,000۔ اکھ دۄہ چھُ 50,000 ؤری تَتیُک۔ أکسٕے ؤریَس اگر حساب، کیٛازِ ییٚتہِ چھَنَس دِژمٕژ 60 ؤرِین حکوٗمت، 30 ؤرِین حکوٗمت۔ دَپٮ۪س، مےٚ چھِنہٕ یِم 30 ؤری، 20 ؤری چٲنۍ ضوٚرَتھ، بہٕ رَٹَتھ ژٕ أکِس ؤریَس۔ ژےٚ 60 ؤرِین حکوٗمت کٔرٕتھ، بہٕ رَٹَس أکسٕے رٮ۪تَس رَٹَتھ۔ ژٕ دِ پننٮ۪ن کارنامن ہُنٛد جواب۔ 30 دۄہ ضربِ 50,000، ییٖتہن دۄہن چھُ أمِس استاد روزُن۔ وۄنۍ کۭتِس دی جواب؟ کِہیٖنۍ چھُنہٕ کَرُن، سہل چھُ۔ خۄدایَن چھُ منشوٗر دیُتمُت، اَسہِ چھُ تَتھ منشوٗرَس پٮ۪ٹھ پَکُن۔ مظلوٗم سٕنٛز حمایت چھِ کَرٕنۍ۔ مظلوٗم سٕنٛز حمایت چھَنہٕ اَمہِ خٲطرٕ کَرٕنۍ کہِ مےٚ چھِ مظلوٗم سٕنٛز حمایت خٲطرٕ کُرسی رَٹٕنۍ، ییٚلہِ کہِ مےٚ پَتہ چھِ بہٕ ہٮ۪کہٕ نہٕ مظلوٗم سٕنٛز حمایت کٔرِتھ۔ آز یِم کَتھٕ تُہۍ بوزان چھِو، یِمَن زَن ترٛاوو تِم پرٛٲنۍ کَتھٕ برونٛٹھ کَنہِ، یِم یِمو آز برونٛٹھ 8 ؤری، 9 ؤری کَرِ۔ یِم چھِنہ تِہنٛزَے کَتھٕ، یِم زَن ترٛاوو یِمَن برونٛٹھ کَنہِ، یِم کیٛاہ جواب دِن تَتھ؟ تَمہِ ساتہٕ ٲسۍ نا یِمَے سٲری۔ وۄنۍ چوٗنٛکہِ سٲنِس قومَس چھُنہٕ شعوٗر، لہذا أسۍ چھِ ہۄ کَتھ تہِ بوزان، یہِ کَتھ تہِ بوزان۔ پیچھے چھوڑ آگے دوڑ۔ اکھ نفر اگر مختلف زمانن منٛز پنٕنۍ اصوٗل بدلایہِ، سُہ نفر چھُنہٕ قٲبلِ قبوٗل کِہیٖنۍ۔ نہ چھُ سُہ نفر قٲبلِ قبوٗل ییٚمِس نہٕ اصوٗلٕے آسان۔ سٹریٹجی ہٮ۪کو أسۍ بدلٲیِتھ، طریٖقہٕ کار ہٮ۪کو أسۍ بدلٲیِتھ، تَتھ چھُنہٕ شک کٕہٕنۍ۔ طریٖقہٕ کار ہٮ۪کو بدلٲیِتھ۔ امیر المومنین تُج شمشیر شامس خلاف، امام حسن مجتبیٰ ہن کوٚر صلح، امام حسینن تُج شمشیر، امام زین العابدینن کوٚر دعا۔ یِمن ٲس الگ الگ کٲم، اصوٗل ٲسۍ الگ الگ، نہ، اصوٗل اوس اکُے۔ اسلٲمی حکوٗمت چھِ قٲیِم کرٕنۍ، یِم تہِ اسلٲمی حکوٗمتس خلاف چھِ، تِمن خلاف چھُ جنگ لڑُن۔ طریٖقہٕ کار چھُ بدل۔ اَکہِ وِزِ چھُ مٲدانس منٛز نیرُن، اَکہِ وِزِ چھُ مسجد منٛز نیرُن۔ یہِ تحریٖک گژھِ زِندٕ روزُن۔ موقف چھُنہ اکھ، انسان چھُنہ أکِس موقفس پٮ۪ٹھ۔ تُہۍ کِتھ کٔنۍ ہیٚکِو 4 ؤری برونٛٹھ ؤنِتھ اکھ اصوٗل، 4 ؤہرۍ پتہٕ ژھٕنِو تتھ اصوٗلس کھش کٔرِتھ، آز ؤنِو بیٛاکھ اصوٗل؟ تُہۍ ہیٚکِو ؤنِتھ، اصوٗل چھُ سُے، طریٖقہٕ چھُ بدل، یہِ ہیٚکِو تُہۍ ؤنِتھ۔ أسۍ حظ چھِ تٔتھۍ چیٖزس پٮ۪ٹھ یتھ پٮ۪ٹھ أسۍ ٲسۍ۔ آ، آز سا بدلیو زمانہٕ، آز بدلیو اَسہِ طریٖقہٕ۔ خوب، تِمن کتھن کیٛاہ جواب دِیِو تُہۍ، یِم تۄہہِ یِمے ونان ٲسِو تمہِ ساتہٕ؟ طریٖقہٕ نہ چھُنہٕ صحیح کینٛہہ۔ تِمن ٲسِو تُہۍ ونان، نہ، کِتھ کٔنۍ چھُنہٕ، حرام چھُ۔ آز کِتھ کٔنۍ؟ یہِ چھُنہٕ یِمن خطا، یہِ چھُنہٕ یِمن خطا، خطا چھُ اَسہِ۔ خطا چھُ اَسہِ، چوٗنٛکہِ اَسہِ چھُنہٕ شعوٗر۔ اَسہِ چھَنہٕ پَیی أسۍ کیٛاہ دٔلیٖل۔ یعنی یِمن چھُنہٕ زٕہٕنۍ تہِ یہِ احساس کہِ أسۍ یِمن لُکن برونٛٹھ کنہِ گژھان چھِ، اَسہِ چھِ یِمن واریاہ کتھٕ ؤنمٕتۍ، یِمن ما چھِ کانٛہہ چیٖز یاد، کانٛہہ کتھا ما چھِ یِمن یاد کہِ یِم ونن، ژٕے جناب آیوکھ نہ حظ تمہِ دۄہ اَسہِ یہِ وننہِ، ژےٚ ووٚنُتھ نہ یِتھ کٔنۍ، آز چھُکھ ونان ژٕ تتھ بالکل 180 ڈگری اپوز۔ یِمن چھُ پوٗرٕ پتہ تۄہہِ چھُو مُشِتھ گوٚمُت۔ یِمن چھُ پوٗرٕ پتہ۔ لہذا یِم یژھان تہِ چھِ یِم کران۔ تحریٖک ییٚلہِ پکان چھِ، اکھ انقلاب ییٚلہِ یِوان چھُ، اتھ چھِ شکلہٕ بدلان۔ اکہِ وقتہٕ چھُ یہِ تعلق پٮ۪ٹھ سٲرسٕے کران، اکہِ لٹہِ چھُ یہِ کنارٕ یِوان کُنہِ سۭتۍ۔ موٗمٮ۪نٛٹ ییٚلہِ چلاوٕنۍ چھِ قومہٕ خٲطرٕ، اتھ چھِ اُتار چڑاو یِوان، اتھ چھِ شکلہٕ تہِ بدلہٕ نہٕ گژھنس۔ یہِ گژھِ نہٕ أکِس شکلہِ پٮ۪ٹھ روزُن۔ اگر أسۍ أکسٕے نسا، اَسہِ چھُ یِہوٚے یوت، یِتھوے طریٖقہٕ کار 100 ؤرِیَس، یہِ گژھِ ناکام۔ اَسہِ چھُ زمانہٕ، مگر اصوٗل چھِنہٕ بدلان زٕہٕنۍ۔ مثلاً، بہٕ دِمو تۄہہِ مثال، ٲخری مثال۔ مےٚ چھُ اصوٗل کہِ مےٚ ہسا چھِ لُکن خدمت کرٕنۍ۔ یہِ چھُ میون موقف۔ مےٚ چھِ لُکن خدمت کرٕنۍ۔ مےٚ چھُ وٕچھُن لُکن کیٛاہ ضروٗرت چھِ۔ یِژھ یِمن ضروٗرت چھِ، سۄے ضروٗرت چھِ مےٚ یِمن نِش پوٗرٕ کرٕنۍ۔ بہٕ وَنہٕ وۄنۍ مثال چھُسو تۄہہِ وَنان۔ زمان تہِ چھُم وٕچھُن، شرٲیِط زمان تہِ چھُم وٕچھُن، یہِ کِتھ کٔنۍ ہٮ۪کہٕ بہٕ اَصٕل پٲٹھۍ یِمن خدمت کٔرِتھ۔ مُمکِن چھُ اَکہِ لَٹہِ آسہِ اَکہِ شکلہِ منٛز، بیٚیہِ لَٹہِ آسہِ بیٚیہِ شکلہِ منٛز۔ مگر بہٕ ہٮ۪کہٕ نہٕ کُنہِ تہِ وقتہٕ یہِ ؤنِتھ کہِ مےٚ بدلوو یہِ اصوٗل کُس، خدمتِ خلق اللہ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ مٲنِتھ کینٛہہ۔ یہِ چھُنہٕ مےٚ بدلاوُن کینٛہہ، یہِ چھُ مےٚ تھاوُن أتھی۔ مٲدان ہٮ۪کن بدلِتھ، طریٖقہٕ کار ہٮ۪کن بدلِتھ۔ اصوٗل چھُ سُے، ژٕ یتھ شکلہِ منٛز یِکھ، ژٕ یتھ طریٖقہٕ کارس منٛز یِکھ، ژٕ گژھکھ یُن خدمت کرنہِ لُکن، نہ یِن کہِ ژٕ کرناوہکھ لُکھ پانس۔ یہِ موقف چھُ چینج گژھان۔ تہٕ قوم ییٚلہِ شۄنٛگِتھ، یُس مےٚ اوٚتام تہِ کوٚر عرض، ییٚلہِ شۄنٛگِتھ آسہِ، اتھ چھِ کانٛہہ تہِ بلاے سوار گژھان۔ تہٕ یِم غفلت وٲلۍ آسان، تِمن چھِ اکھ پرابلم، تِمن چھِ میموری لاس جلدی آسان۔ تہٕ یِم نفر یِتھ کٔنۍ یژھان قومس پکناوُن، تِم چھِ دُعا صُبحن شامن آسان کران، کٲم آسان کران کہِ یِمن گوٚژھ نہٕ حٲفظہٕ روزُن، یِمن گٔژھ راتٕچ کتھ مٔشِتھ گژھٕنۍ۔ اگر نہٕ گژھٮ۪کھ، صُبحن کیٛاہ ونان؟ تِم چھِ راتس دۄہس یی آسان کران، یِم چھِ تِتھۍ طریٖقہٕ کار بناوان کہِ اَسہِ چھُنہٕ راتُک روزان یادٕے۔ بہٕ اوسُس راتھ، مےٚ کٔر غلطی، بہٕ آس قومس وَنان، مےٚ ہسا کٔر غلطی۔ وۄنۍ چھُ قومس تام، یہِ دِیا مےٚ معٲفی کِنہٕ نہ؟ مگر بہٕ آس، میون سٹینڈ اوس راتھ غلط۔ اَمہِ پتہٕ ہیٚکہِ قوم کٔرِتھ، چلو ٹھیٖک چھُ، أمِس منٛز چھِ تِم استعداد، یہِ ہیٚکہِ یَتھ قومس خدمت کٔرِتھ، یہِ ہیٚکہِ یَتھ پکنٲیِتھ۔ وۄنۍ اوس أمۍ سُنٛد راتُک غلط، یہِ ہسا چھُ بڑٕ تن من سان آمُت وۄنۍ، بہٕ ہسا چھُس معٲفی، مےٚ ہسا بدل۔ چہرٕ چھُ سُے یُس راتھ اوس، مگر یہِ پھیوٗر پننِس سٹینڈس۔ أمۍ ہیٚژ قومس معٲفی۔ راتھ اوس اکھ سٹینڈ، آز آو بیٛاکھ سٹینڈ، معٲفی ہیٚژ نہٕ نہ۔ تیٚلہِ قومس دوٚپُکھ، آز راتھ ٲسِو یہِ ونان، آز کٔرِو یہِ۔ کتھ چھِ سۄے۔ قوم کیٛاہ چھِ دَپان؟ مطلب، وۄنۍ کیٛاہ کرو؟ وۄنۍ چھُ اَسہِ پکناوُن، وۄنۍ پکناوو۔ یِم چھِ صُبحن شامن آسان دُعا کران، خدایا یُتھُے تھٲیزن۔ اَمہِ کھۄتہٕ وٲلۍ زن 2 ڈگری بۄن، ہیوٚر گژھِ نہٕ کھسُن کِہیٖنۍ۔ یہِ چھُنہٕ نتیٖجہٕ عزادٲرین ہُنٛد کینٛہہ۔ یہِ چھُنہٕ نتیٖجہٕ امام حسینن کلامن ہُنٛد۔ امام حسین برابر با بیدٲری۔ بہٕ کرٕ یہِ چیٖز بیٚیہِ، کیٛازِ مےٚ چھِ پتہ یَتھ گژھِ واریاہ چیٖز۔ طریٖقہٕ کار ہٮ۪کن بدلِتھ تہٕ بدلٕنۍ تہِ گژھن۔ شرٲیِط زمانٕکۍ، شرٲیِط مکانٕکۍ، یِم مدِ نظر تھٲیِتھ ہٮ۪کن طریٖقہٕ کار بدلِتھ۔ مےٚ کِتھ کٔنۍ چھِ یہِ کٲم کرٕنۍ، یہِ آسہِ اَکہِ ؤریہِ اَکہِ طریٖقہٕ، بیٚیہِ ؤریہِ آسہِ بیٚیہِ طریٖقہٕ۔ کٔشیٖرِ منٛز آسہِ اَکہِ طریٖقہٕ، دِلہِ منٛز آسہِ بیٚیہِ طریٖقہٕ، ایرانس منٛز آسہِ بیٚیہِ طریٖقہٕ۔ مگر اصوٗل تہٕ موقف گژھِ نہٕ چینج گژھُن کینٛہہ۔ 250 سالہ انسان، یۄس رہبر معظم سٕنٛز کتاب چھِ، تتھ منٛز چھُ تِہُنٛد تاکید أتھۍ پٮ۪ٹھ کہِ تُہۍ وٕچھِو امیر المؤمنین علیہ الصلوۃ والسلامس پٮ۪ٹھ تا امام زمانس تام موقف چھُ اکوے، مقصد چھُ اکوے، طریٖقہٕ چھِ بدلان۔ یہِ مقصد حٲصِل کرنٕکۍ طریٖقہٕ چھِ بدلان۔ تُہۍ ہیٚکِو نہٕ، ییٚلہِ تُہۍ کلام یِمن ائمن ہُنٛد پٔرِو، تُہۍ ہیٚکِو نہٕ کٕہٕنۍ تہِ فرق کٔرِتھ امام حسن عسکری و امام امیر المومنین، کِہیٖنۍ ہیٚکِو نہٕ فرق کٔرِتھ۔ یہِ گٔے۔ یِم سٲری ہیوٗ۔ تُہۍ ہیٚکِو نہٕ کٕہٕنۍ فرق کٔرِتھ امام زین العابدین علیہ الصلوۃ والسلامس، امام حسین علیہ الصلوۃ والسلام۔ کُنہِ جایہِ ہیٚکِو نہٕ تُہۍ اختلاف وٕچھِتھ، برابر سٲری۔ طریٖقہٕ کار چھُ بدل۔ یہِ امام زین العابدین دُعاہن منٛز فرماوان چھُ، سُے چھُ امام حسین سرزمین کربلاہس منٛز شمشیر ہٮ۪تھ فرماوان۔ کتھ چھِ سۄے، طریٖقہٕ چھُ بدل۔ رجز کِس صوٗرتس منٛز، خطابہٕ کِس صوٗرتس منٛز، یۄس کتھ امام حسین علیہ الصلوۃ والسلام کوفہٕ کٮ۪ن برونٛٹھ کنہِ ونان چھُ، مسجد منٛز چھُ سۄے کتھ امام زین العابدین ونان، اتھٕ زٕ تھوٚد تُلِتھ۔ کتھ چھِ سۄے۔ سۄے کتھ چھُ امام صادق علیہ الصلوۃ والسلام ونان شٲگِردن برونٛٹھ کنہِ، فقہ پرناوان۔ کتھ چھِ سۄے یۄس امیر المومنینن امیر شامس ؤنۍ، کتھ چھِ سۄے یۄس امام حسینن یزیدس ؤنۍ، سۄے کتھ چھُ امام صادق علیہ السلام واتناوان پننٮ۪ن شٲگِردن۔ کتھ چھِ سۄے، طریٖقہٕ چھُ بدل۔ موقف گوٚو نہٕ چینج کِہیٖنۍ، ہدف گوٚو نہٕ چینج، کتھ چھِ سۄے۔ کتھ کرن وول کُس چھُ؟ سفیان ثوری چھُ یِوان، بوٚڑ بار عٲرِف۔ امام صادق علیہ الصلوۃ والسلام مکس منٛز عرض چھُ کران، یابن رسول اللہ، تۄہہِ چھُو طریٖقہٕ کار پنُن بدلومُت؟ تۄہہِ چھا اصوٗلن پننٮ۪ن کمپرومایز کوٚرمُت؟ امام چھُ وَنان، ژےٚ کیٛاہ باسہِ؟ دوٚپنَس، یِم پَلو ژےٚ لٲگِتھ چھی، نہ اوسُے بٔڈِ بب لاگان، نہ اوسُے جد امیر المومنین لاگان، نہ اوسُے امام حسین لاگان۔ امام صادق علیہ السلام کوٚر تبسم، فرمونس، میون یُس زمانہٕ چھُ تہٕ میٲنۍ یۄس پوزیشن چھِ، سۄ چھَنہٕ سۄ یۄس امیر المومنینس، سۄ چھَنہٕ۔ بہٕ چھُس نہٕ تتھ جایہِ یتھ جایہِ امیر، بہٕ چھُس امام، بہٕ چھُس حٲکِم معنوی، مےٚ اَتھِ چھَنہٕ حکوٗمت۔ امیر المومنینس چھِ نظر ہُمن غریٖبن پٮ۪ٹھ، مےٚ چھَنہٕ یِژھ حکوٗمتٕے، لہذا مےٚ پٮ۪ٹھ چھِنہٕ تِم حُکُم گژھان لاگوٗ۔ آ، بہٕ چھُس تی یہِ امیر المومنین اوس، تی چھُس۔ بیٛاکھ رٮ۪وایت چھِ، پتہٕ تُلِن یِم پَلو تھوٚد، اَتہِ وٕچھِن أنٛدرٕ تِم پَلو، دوٚپنَس، یِم چھِ اَسہِ تِمَے۔ شخصیت چھِ اَسہِ سۄے، موقف چھُ اَسہِ سُے۔ أسۍ چھِ مُختٔلِف شکلن منٛز ظٲہِر گژھان۔ کِردار چھُ سُے یُس کِردار رسوٗلِ خۄداے سُنٛد اوس، تَتھ چھُنہٕ کٕہٕنۍ تہِ فرق۔ تُہۍ ییٚلہِ امام حسن عسکری وٕچھوُن، زَن وٕچھوُن تُہۍ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ کٕہٕنۍ فرق چھُنہٕ۔ بالکل۔ کردار وٕچھِتھ چھُ لوٗکن پٮ۪وان امام حسن عسکری نہِ وِزِ یاد امیر، کردار وٕچھِتھ۔ یِم چھِ بالکل اصل پٲٹھۍ سمجھان، نہ کیازِ ترٛوو ییٚمۍ مدرس، ہُم کیازِ روٚٹ مٲدان۔ یہِ ٲس ضروٗرت تمہِ وقتٕچ۔ باقٕے یہِ پیغمبر فرماوان چھُ مدیٖنس منٛز، یہِ امیر المومنین کوفس منٛز چھُ، تی چھُ امام حسن عسکری سامراہس منٛز علیہ السلام۔ سامراہس منٛز تی فرماوان۔ مقصد چھُ کُنُے۔ حٲکمس گژھِ کردار آسُن۔ اگر لُکن چھُ عقل أچھن منٛز، عوام چھُ یِہوٚے، یِم ہٮ۪کن أمِس سوال کٔرِتھ، ژےٚ حظ اوسُکھ راتھ یِتھ کٔنۍ کران، آز چھُکھ یِتھ کٔنۍ، اَسہِ حظ چھُ باسان یہِ چھُ تضاد۔ مگر أمۍ سُنٛد کردار گژھِ یُتھ آسُن، لُکن گژھِ تھپھ ہیوٗ دیُن، نہ، یہِ ہیٚکہِ نہٕ غلط کٔرِتھ۔ اَسہِ چھُ باسان کیٛاہ تام بدلیو، مگر یہِ ہیٚکہِ نہٕ غلط کٔرِتھ، کیٛازِ أمۍ سُنٛد کردارٕے چھُ، یہِ چھُنہٕ زٕہٕنۍ بدلیومُت۔ آز چھُ حٲکمن ہٕنٛدِس کردارس پٮ۪ٹھ تام اثر۔ وۄنۍ یہِ کردارٕے چھُ، تٔمِس دَپان، نہ، اَسہِ چھُنہٕ بروسہٕ، یہِ چھا تٔتھۍ موقفس پٮ۪ٹھ کِنہٕ بدلووُن؟ اَسہِ چھِ مکتبہ اہل بیت یہِ ہیٚچھناوان۔ مکتبہ تشیعس منٛز چھِ پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ نظامس تحت، پرٛٮ۪تھ کُنہِ سسٹمس تحت زندگی کرنٕکۍ نسخہٕ موجود۔ مکتبہ تشیعچ چھِ خوٗبی، تُہۍ ہیٚکِو مُسلمان روٗزِتھ، تُہۍ ہیٚکِو اسلٲمی نظامس تحت روٗزِتھ، ولو چھِ کہِ تۄہہِ حکوٗمت طاغوٗتٕچ آسہِ۔ یہِ چھِ خوٗبی مکتبہ امیر المومنین۔ وۄنۍ اگر نہٕ امہِ مکتبٕچ پتہٕے آسہِ تہٕ تیٚلہِ چھِ پتہٕ سۄ دوٚیِم کتھ، تتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ۔ مکتبہ امیر المومنینس منٛز چھِ واریاہ آزٲدی۔ تُہۍ ہیٚکِو کُنہِ تہِ جایہِ پنُن رول نِبھٲیِتھ تہٕ نِبھاوُن چھُو، مگر یِم اصوٗل گژھنو تۄہہِ پتہ آسٕنۍ۔ دیٖن چھُنہٕ دُنیاہَس کٕنُن کینٛہہ، نہ چھُ دُنیا دیٖنَس کٕنُن۔ بعین معنی ہُہ نہٕ کینٛہہ، دُنیاہَس چھَنہٕ کانٛہہ وُکت دیٖنَس نِش۔ اَسہِ اگر دُنیا خراب گژھِ، دیٖن روزِ قٲیِم، سُہ چھُ افضل۔ مگر اکھ زندگی کرو أسۍ تِتھ کٔنۍ کہِ أسۍ کرون دُنیا قۄربان، یعنی اَسہِ نہ سا چھُنہٕ دُنیاہَس منٛز کِہیٖنۍ تہِ کرُن، دُنیہِکِس لولنگرس سۭتۍ چھُنہٕ اَسہِ روزنُے، اَسہِ چھُ ضوٚرتھ ٲخرت۔ یہِ چھِ بیوقوٗفی۔ یہِ چھُ، اگر نہٕ اشتباہ گژھن، از امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ دیٖن تہِ تھٲیوُن، اتھ پٮ۪ٹھ روٗزِو پابند، یہِ چھو یٲری کرٕنۍ خۄداوندِ مُتعالس۔ دیٖنٕکۍ تمام احکام مٲنِو، زندگی پنٕنۍ کٔرِو دیٖنس مُطٲبِق، یتھ دیٖنس چھُ خوٗبی، یہِ کٔرِو تُہُنٛد دُنیا آباد۔ ییٚلہِ تُہُنٛد دُنیا آباد آسہِ، تیٚلہِ ہیٚکِو تُہۍ دیٖن آباد کٔرِتھ۔ ییٚلہِ تُہُنٛد دُنیا آباد آسہِ، تیٚلہِ ہیٚکہِ تُہُنٛد ٲخرت آباد گٔژھِتھ۔ یتھ دیٖنس منٛز چھو یہِ خوٗبی۔ یہِ چھُنہٕ سُہ، خۄدا رٔچھِن، سُہ کانٛہہ دیٖن کہِ یہِ دَپیو تہٕ نہ وٕچھِو دٔچھُن تہٕ نہ وٕچھِو کَنہٕ پَٹھ لٲگِو تہٕ پٔکِو، نہ۔ اَتھ منٛز چھِ واریاہ خوٗبی۔ مگر دیٖنَس کُس کَرِ رجوع؟ دیٖنَس سۭتۍ کُس وۄتھِ؟ دیٖنَس سۭتۍ کُس بیٚہہِ؟ اَسہِ چھِ وٕنکیٚس ییٖتۍ مُسلمان، اَسہِ چھِ وٕنکیٚس ییٖتیٛاہ مُسلمان مُلک، یِم ظٲہِرَن وَنان چھِ، أسۍ چھِ اسلٲمی نظامس تحت، اَسہِ چھُ اسلام پنُن رسمی دیٖن یِمن مُلکن منٛز، مگر حالت چھِو تُہۍ وٕچھان کہِ پسماندٕ تریٖن قوم یُس چھُ، سُہ چھُ مُسلمان۔ پتھ کھور تریٖن قوم یُس چھُ، سُہ چھُ مُسلمان۔ ییٚمِس ذلیل دۄہ کھۄتہٕ دۄہ کران چھُ، سُہ چھُ مُسلمان۔ فقط ناوٕ خٲطرٕ روٗدۍ مُسلمان، روٗدۍ نہٕ۔ ییٚلہِ یہِ حالت بنے، ییٚلہِ یہِ حالت بنے تہٕ یہِ حالت یژھن تثبیت گژھٕنۍ، تمہِ ساتہٕ ووٚتھ یُس راتھ شوٚنٛگ قۄربٲنی دِنہٕ خٲطرٕ، پیغمبرس بچاونہٕ خٲطرٕ، تٔمۍ سُنٛدُے فرزند ووٚتھ، دوٚپُن، "علی الاسلام السلام۔" بہٕ ہٮ۪کہٕ نہٕ تتھ اسلامس قبوٗل کٔرِتھ یُس وتھ ہاوُک آسہِ، مگر وتھ آسہِ ڈالان۔ لُکھ دپان، "اسلام کرو أسۍ قبوٗل، أسۍ گژھو سعادتس شٲمِل"، مگر تِم آسان بدبخت تریٖن لُکھ۔ مسلہٕ کیٛاہ اوس؟ حکوٗمت۔ مسلہٕ کیٛاہ اوس؟ حٲکِم۔ بیٚیہِ اوس نہٕ کٕہٕنۍ مسلہٕ۔ یہِ حٲکِم اگر حکوٗمت کرِ، نتیٖجہٕ نیرِ، اسلامس پٮ۪ٹھ کرن باقٕے حکوٗمت، مُسلمانن پٮ۪ٹھ کرن باقٕے حکوٗمت، یِم گژھن ذلیل و خوار۔ دوٚپُن، بہٕ دِمہٕ سر، اکھ زُتٕنۍ تھاوٕ بہٕ، اکھ ژونٛگ تھاوٕ بہٕ زٲلِتھ۔ ییٚلہِ ییٚلہِ یُتھ طوٗفانہ وۄتھان آسہِ، یہِ میون سر یُس نیزس پٮ۪ٹھ اوس، یہِ آسہِ یِمن گاش دِوان۔ یِم آسن سمجھان، کُس تام چھُ ییٚمۍ سورُے کینٛہہ دیُت، کُس تام چھُ ییٚمۍ عیال دیُت، ناموٗس دیُتُن، خوٗن دیُتُن۔ یِمن آسہِ ذہنس منٛز پٮ۪وان، یہِ اوس نہٕ معموٗلی نفر کینٛہہ۔ یِم أمِس اہلِ بیت ٲسۍ، یِم أمِس اصحاب ٲسۍ، یِم أمِس شُرۍ ٲسۍ، یِم ٲسۍ نہٕ معموٗلی کینٛہہ۔ أمۍ کیٛازِ دِتۍ یِم ہنٛگتہٕ منٛگہٕ؟ بیدار ذہن یا یِم یژھان چھِ بدلُن، تِہنٛدِ خٲطرٕ چھُ کٲفی یُتُے کہِ تِم سونٛچن اتھ پٮ۪ٹھ، تِمن ترِ فکرِ مسلہٕ کتنس اوس۔ کیٛازِ گوٚو سید الشہداء تیار، بہٕ روزٕ ترٛٮ۪ن دۄہن تشنہٕ؟ پانہٕ روزِ، سہل چھُس، برداشت کرِ، مگر یِمن لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛز ژھرٛٹھ ژھرٛٹھ کِتھ کٔنۍ اوس وٕچھان؟ بوٚڑ ہیٚکہِ برداشت کٔرِتھ، مگر یِم شُرۍ ییٚلہِ برونٛٹھ کُن یِن کہِ بابا، آبہٕ دام بنہِ نہٕ کِہیٖنۍ۔ أکِس مٲلِس، أکِس گرٕ کِس خاندارس، ییٚمۍ یہِ عیالہ تُلمُت آسہِ، مدیٖنہٕ پٮ۪ٹھ واتنومُت آسن کربلا، وۄنۍ آسہِ خۭمن منٛز بِہِتھ، مُسافِر آیو، فرات آسہِ برونٛٹھ کنہِ پکان، أمِس یِم شُرۍ لۄکٕٹۍ۔ بابا، یوٗتاہ گرم، اَسہِ چھا دۄہس اَکوے آبہٕ گِلاس چیوٚن؟ بابا، تشنگی زول جگر، آبہٕ مشکا دیٖتو أسۍ چمو۔ نہ میانیو گوٚبریو، وارٕ وارٕ چیٚیِو، اکھ اکھ دام چیٚیِو۔ یہِ ژھٹھ ژھٹھ یِمن شُرٮ۪ن ہٕنٛز، یہِ مُصیٖبت یِہُنٛد، یہِ چھُ أکِس، تُہۍ چھِو سٲری، خۄدا تھٲینو تۄہہِ شُرٮ۪ن ہُنٛد سایہِ بحال۔ تُہۍ چھِو سٲری مٲلۍ، اگر تۄہہِ شُر گرس منٛز مُشکِلس منٛز پیٚیو، تُہۍ چھِو دَپان، أسۍ دِمو یَتھ پوٗرٕ کایناتَس دِمو أسۍ نار۔ اگر کٲنٛسہِ بَچَس بٮ۪مار آسہِ، پَتہٕ دَپنَس، أمِس چھُ دَوا، مگر یہِ دَوا چھُنہٕ کٔشیٖرِ منٛز بَنان، یہِ چھُ بَنان نیٚبرٕ، مگر یہِ چھُ ضروٗری اَنُن۔ یوٗتاہ وقت تٔمِس صرف گژھِ نا یہِ دَوا اَننَس منٛز، سُہ وقت آسہِ تٔمِس خٲطرٕ ساروی کھۄتہٕ سنگیٖن۔ دَپہِ، میٲنِس بَچَس پیوٚو اَکھ وقتا گُزارُن، دَوا پھوٚل بَنیوس نہٕ کِہیٖنۍ۔ تیوٗتاہ عذاب چھُنہٕ ہُمِس، یوٗتاہ أمِس مٲلِس۔ یہِ آسٮ۪س بٮ۪مار، علاج ہیٚکٮ۪س نہٕ کٔرِتھ، أمِس کٕنٛدِ خٲطرٕ دٔزتن کاینات، أمِس چھُنہٕ کِہیٖنۍ۔ امام حسینس آسان لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ یِم ما چھِ معموٗلی؟ یِم ما چھِ معموٗلی؟ یِم چھِ اہلِ بیتِ رسول۔ یِم چھِنہٕ کِہیٖنۍ منٛگان۔ بابا، اکھ دام آب۔ أسۍ کروے نہٕ کُنہِ چیٖز شکایت۔ أسۍ ونوے نہٕ اَسہِ کیٛازِ گوٚو نہٕ شِکم سیر۔ أسۍ ونو نہٕ أسۍ کیٛازِ چھِ یتھ بیابانس منٛز، أسۍ ونو نہٕ۔ مگر ترٛیش چٮ۪نُک حق چھُنہ اَسہِ؟ یتھ گرمس منٛز، یتھ طوٗفانس منٛز ترٛیش۔ امام حسین ونہِ، نہ گوٚبریو، ترٛیش بنیو نہٕ کینٛہہ، ترٛیش بنیو نہٕ کینٛہہ۔ ییٚلہِ یہِ دُنیاہس تانۍ واتہِ، ییٚلہِ دُنیاہس یہِ واتہِ کہِ أمِس مورُکھ کۄچھِ پٮ۪ٹھ بچہِ، سُہ اوس 3 رٮ۪تن ہُنٛد۔ ییٚلہِ یہِ واتہِ، انسانس گژھِ یہِ ذہن بیدار کہِ پروردگارا، یہِ کیٛاہ دلیٖلا ٲس؟ کیٛازِ اوس شُرٮ۪ن یوٗتاہ عذاب کرُن؟ کیٛازِ اوس؟ یہِ دُنیا واتہِ اتھ نتیٖجس پٮ۪ٹھ کہِ نہ، اسہِ کیٛاہ چھُ کرُن؟ تہٕ یِتھ کٔنۍ آزٕ الحمدللہ، الحمدللہ، دُنیا ووتمُت چھُ۔ عزادٲری مۄکلے، عزادٲری ہُنٛد موسم مۄکلیو۔ خۄدا بہتر زانان کُس آسہِ نَیہِ محرمس، خۄدا بہتر زانان، خۄدا بہتر زانان کمن دی خۄداے توفیق، کمن آسہِ خۄداین یہِ توفیق دیُتمُت کہِ تِم یِن پتہٕ کرن عزادٲری سیدو، خۄدا بہتر۔ خۄدا بہتر زانان کۭتہن آسہِ ٲخری محرم، خۄدا بہتر۔ اکھ عٲلم لیکھان کِتابہِ منٛز، دپان، ییٚلہِ سُہ مراحل برزخی کران طے، پتہٕ چھُس أکِس جایہِ دپان چھُس، ژےٚ کیٛاہ چھُے دِل یژھان؟ دَپس، بہٕ وَنہٕ گژھِ ہا؟ ژٕ وَن، خۄداے چھُ، یہِ چھُ کار خۄداے سُنٛد، مالکِ یوم، یہِ چھُ تٔمۍ سُنٛدُے سورُے۔ بہٕ کَرٕ ہا اَکہِ لَٹہِ عزادٲری اِمام حُسین۔ اَکہِ لَٹہِ کَرٕ ہا بہٕ عزادٲری۔ دَپَس، یوٗت نہٕ، مےٚ چھِ زِندگی گٔمٕژ أتھۍ سۭتۍ۔ خۄدا بہتر زانان، دُبارٕ دِمو ہا، یِیا یور، نہ یِیا۔ یہِ حالت یۄس محرم و صفرس منٛز أکِس شیعس آسان چھِ، خۄدا بہتر زانان، دُبارٕ یِیا نہ یِیا۔ آز ٲسۍ أسۍ اکھ فریاد دِوان، سٲری ٲسۍ جمع گژھان، خۄدا بہتر زانان، دُبارٕ گژھِ ہا نہ گژھِ ہا۔ یۄس اَسہِ عزادٲری کٔر، آیا یہِ کٔر آسہِ تِژھ عزادٲری یُس سید الشہداہس قبوٗل چھُ؟ کیازِ یتھ محرمس منٛز وٕچھ اَسہِ، اکہِ طرفہٕ ٲسۍ ماران، بیٚیہِ طرفہٕ ٲسۍ أسۍ شہیٖدن ودان۔ اَسہِ کٔر کوٗشِش، أسۍ ہٮ۪کو یی سید الشہداہس ؤنِتھ۔ أزِکۍ کربلا فلسطین اوس، اَسہِ کٔر کوٗشِش پننہِ حتی المقدور حساب۔ چانہِ ذِکرِ منٛز گٔژھ یِہٕنٛز مظلوٗمن ہٕنٛز ذِکِر تہِ۔ ییٚلہِ أسۍ چٲنِس اصغرس ودو، سۭتۍ سۭتۍ گژھِ یِمن أزکٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛز ذِکِر تہِ گژھٕنۍ، یِمن ذبح آو کرنہٕ تشنہٕ کام۔ امہِ اُمید سان یہِ سٲنۍ عزادٲری تھاوکھ قبوٗل، عزادٲری تھاوکھ قبوٗل، انشاءاللہ۔ اَسہِ نہ چھُ دُنیاہَس منٛز دولت ضوٚرَتھ، نہ چھُ۔ أسۍ منٛگوس یُتُے کہِ ییٖژاہ اَسہِ عزادٲری کٔر، انشاءاللہ قبوٗل آسہِ۔ تمام دُنیہکٮ۪ن لُکن سان، تَتھ منٛز اَسہِ تہِ۔ اَسہِ کٔرۍ زِ زیارت امام حسین نصیب۔ ٲخرتس منٛز ییٚلہِ أسۍ گژھو، تتہِ کٔرۍ زِ شفاعت امام حسین نصیب۔ اگر اَسہِ یِم زٕ چیٖز میلن، کٲفی چھُ۔ سُہ کُس بدبخت آسہِ یُس قبرِ پٮ۪ٹھ واتہِ، پتہٕ کرِ بیٚیہِ تی کران۔ تِژھ زیارتھا کٔرۍ زِ نصیب، ییٚتہِ نس سانہِ سلامہِ جواب دِیہِ سید الشہداء۔ تہِ سلام۔ بیٛاکھ رٮ۪وایت چھِ کہِ یِمن دۄہن آے یِم اسیٖر ڈۄکیمٕتۍ، یِمو سورُے کینٛہہ ترٛوومُت اوس، یِم وٲتۍ یتھ ربیع الاولس منٛز مدیٖنس منٛز۔ پر وطن یِم گٔمٕتۍ ٲسۍ، تِم آے وطنس۔ کِتھ کٔنۍ آے؟ خۄدا بہتر، خۄدا بہتر۔ آ، ییٖژاہ ہن چھِ کہِ اورٕ آے سیوٚدُے ژاے نہٕ کینٛہہ، نہ ژاے پننٮ۪ن گرن منٛز، نہ ژاے اتھ شہرس منٛز۔ امام زین العابدینن علیہ الصلوۃ والسلامن دیُت خیمہٕ مدینہ کِس دروازس۔ فرمووُن، بہٕ روزٕ پۄپھٕ ہٮ۪تھ ییٚتی، بہٕ روزٕ بیٚنہِ ہٮ۪تھ ییٚتی۔ مدینہ کٮ۪ن لُکن کٔرِو خبر، دٔپِوکھ، امام حسینُن لُٹیومُت قٲفلہٕ چھُ آمُت۔ زینب چھِ آمٕژ، اُمہِ کلثوم چھِ آمٕژ۔ چونکہ مدینن ٲس عزادٲری کٔرمٕژ۔ ییٚلہِ امام حسین شہید گوٚو، حکوٗمتن سوٗز خبر، مدینس منٛز گوٚو اعلان، مدینس منٛز ٲس عزادٲری گژھان۔ اما تعزیہ دار اوس نہٕ کٕہٕنۍ۔ یِم ٲسۍ آسان گژھان، یِم تتہِ بنی ہاشم آسان، تِمن نِش آسان گژھان، یا قبرِ اطہرِ پیغمبر اکرمس پٮ۪ٹھ آسان گژھان۔ مگر یِمن آسہِ ہا یہِ کہِ یِم تعزیہ دار گٔژھۍ یِنۍ، أسۍ کرہو یِمن تسلیہ۔ وۄنۍ ییٚلہِ بوٗزُکھ، ییٚلہِ بشیٖر آو، دوٚپنکھ، تُہۍ چھِو وُنہِ آرامسٕے منٛز، تُہۍ چھِو وُنہِ گرنٕے منٛز، مدیٖنس نیٚبرٕ کنہِ چھُ خیمہٕ دیُتمُت امام زین العابدیٖنن۔ ییٚلہِ مدیٖنہٕ کیو بوٗز، یِم درٛاے سٲری۔ امام زین العابدیٖن اوس خیمس منٛز۔ ییٚلہِ دوٚپہس، جناب، یِم آیہِ ودان ودان، مرد و زنان، یِم چھِ ماتم کران، یِم چھِ پیاران۔ خیمہٕ منٛز درٛاو نٮ۪بر، پتہٕ کٔرٕن یِمن کُن نظر، زار زار اوس ودان، کِہیٖنۍ ہیوٚکنکھ نہٕ ؤنِتھ۔ اکھ رٮ۪وایت چھِ ونان، دٔج ٲسٕس اتھس کٮ۪تھ، یہِ اوٚش اوس وتھراوان، اوٚش اوسُس نہٕ رُکان کینٛہہ، کیازِ یِم ٲسۍ نہ زٲنۍ کار، ونٮ۪کھ کینٛہہ۔ ییٚلہِ یِمو وُچھ امام ودان، یِم ٲسۍ سٲری ودان، سٲری ٲسۍ ودان۔ پتہٕ بعضی لیکھان زٕ دۄہ، بعضی لیکھان ترٛےٚ دۄہ، بعضی لیکھان اکھ دۄہ۔ یہِ توقف ییٚلہِ کوٚرُکھ، حالانکہ یہِ کٔرٕکھ اکھ داستان چھِ اتھ۔ امہِ پتہٕ فرمووُکھ، نہ، وۄنۍ گژھو أسۍ مدیٖنہٕ۔ ییٚلہِ مسافر گرٕ چھُ یِوان، ییٚمِس مسافرس سفرس منٛز سورُے نیومُت آسہِ، ییٚمِس مسافرس سفرس منٛز مصیبت ہا آمٕتۍ آسن، سُہ چھُ ژھانڈان کٲنٛسہِ دردِلس، سُہ چھُ ژھانڈان کٲنٛسہِ تٔمِس، ییٚمِس یِم مصیبت بایہِ۔ یِم اورٕ آے، تِمن چھِ پتہ، یِم ٲسۍ، تِم چھِ شٔنگِتھ کربلاہس منٛز۔ ییٚتہِ چھُنہٕ اَسہِ دردِلا کٕہٕنۍ، ییٚتہِ چھُنہٕ کٕہٕنۍ۔ ییٚتہِ چھُ دردِل کینٛہہ قبرٕ۔ اکھ چھِ قبرِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بیٛاکھ چھِ قبرِ فاطمہ۔ یِمو کوٚر رُخ اُکنُے، مُخٲطِب گٔے پننِس جدس رسوٗلِ خۄدایس۔ مُختٔلِف چیٖز آیہِ لیکھنہٕ ییٚمہِ ساتہٕ یِم آے۔ کیٛازِ؟ مدیٖنہٕ چھُکھ پنُن، شہر چھُکھ پنُن، تٲزیان لایق نہٕ آز کانٛہہ۔ آز لاینکھ نہٕ چپاتہٕ کینٛہہ۔ آز ہٮ۪کن یِم کینٛہہ تہِ ؤنِتھ۔ کرُن کیٛاہ چھُکھ؟ یِمن چھُ لُکن کربلا ونُن۔ وۄنۍ لُکن کَمہِ زبٲنۍ چھُ بوزُن، یِم کربلاہس منٛز ٲسۍ۔ اتہِ چھُ معموٗلی اکھ رٮ۪وایت حظ چھِ، بعضی کینٛہہ شعر پٔرۍ جناب عقیل سٕنٛزِ کورِ۔ بیٛاکھ اکھ رٮ۪وایت چھِ، حالانکہ منسوٗب ونہٕ بہٕ، اکھ مرثیہ پٔر جناب اُمہِ کلثوم۔ خطاب کوٚرُن مدیٖنس، میٲنِس جد سٕنٛدِ مدیٖنہٕ، مدینۃ جدنا، بٔڈِ بب سٕنٛدِ مدیٖنہٕ، اسہِ کٔرۍزٮ۪ن قبوٗل کینٛہہ، اسہِ کٔرۍزٮ۪ن قبوٗل کینٛہہ۔ کیٛازِ؟ أسۍ چھِ غم ہٮ۪تھ آمٕتۍ، أسۍ چھِ دِل پھُٹۍ آمٕتۍ۔ مدیٖنس کران خطاب، سانہِ طرفہٕ ون سٲنِس جدس رسوٗلِ خۄدایس، ییٚلہِ نہ مدیٖنس منٛز ژاے، سانہِ طرفہٕ نہِ خبر سٲنِس جدس رسوٗلِ خۄدایس، دپُس، أسۍ چھِ مُصیٖبت زدٕ، أسۍ چھِ مُصیٖبت زدٕ، اسہِ آیہِ بوے مارنہٕ کربلاہس منٛز۔ یہِ چھِ آمٕژ خبر دِنہِ رسوٗلِ خۄدایَس، اما خطاب چھِ کران مدیٖنَس، میانہِ بٔڈِ باب سٕنٛدِ شہرٕ، میٲنِس بٔڈِ بابس وَن، دَپُس، أسۍ چھی دِل پھُٹۍ آمٕتۍ، أسۍ چھی ماتم زدٕ، اَسہِ چھُ ہاے بوے مورمُت کربلاہس منٛز۔ مدیٖنہٕ بٔڈِ بابس وَن، سانٮ۪ن مردن ژٔٹِکھ سر، تِم چھِ ڈولان کربلہٕچہِ زٔمیٖنہِ پٮ۪ٹھ۔ مدیٖنہٕ سٲنِس جدس وَن، دَپُس، سانٮ۪ن شُرٮ۪ن کوٚرُکھ ذبح کربلہٕچہِ زٔمیٖنہِ پٮ۪ٹھ۔ سٲنِس جدس وَن خبر، دَپُس، ژٕ چھُکھ شٔنگِتھ قبرِ منٛز، ژٕ چھُکھ شٔنگِتھ قبرِ منٛز، چانٮ۪ن کورٮ۪ن آیہِ زنجیٖرٕ کرنہٕ۔ اے مدیٖنہٕ سٲنِس جدس دِ خبر، دَپُس، چانٮ۪ن کورٮ۪ن تِم کٔرِکھ اسیٖر، تِمن کرٮ۪کھ زنجیٖرٕ، تِم پھیرنٲیِکھ بازرن تہٕ کوچن۔ اے مدیٖنہٕ، گژھ رسوٗلِ خۄدایس وَن، دَپُس، چانہِ خاندانٕکۍ افراد چھِ ڈولان کربلہٕچہِ سرزمیٖنہِ پٮ۪ٹھ۔ کفن چھنہٕ کتھٕے، تِمن نی ہے بدنہٕ پٮ۪ٹھٕ جامہٕ تانۍ لوٗٹہٕ۔ تِہنٛدۍ بدن تھٲیِکھ عریان۔ اے مدیٖنہٕ، سٲنِس جدس وَن، دَپُس، چون پاس کوٚرُکھ نہٕ، چٲنۍ حرمت رٔچھِکھ نہٕ، حسینس کوٚرُکھ ذبح۔ ییٚلہِ کہِ ونان اوس، بہٕ ہا چھُس فرزندِ رسوٗلِ خۄدا، اما مونہس نہٕ۔ اے کاش، اے کاش، وٕچھکھ کِتھ کٔنۍ ٲسۍ چٲنۍ اسیٖر، کِتھ کٔنۍ آسہٕ چانہِ کورِ ننہِ نٕے ووٗنٛٹن سوار آمژٕ کرنہٕ۔ اے کاش، وٕچھکھ کِتھ کٔنۍ آسہٕ چانہِ کورِ محملہٕ وغٲر، پردٕ وغٲر پھِرناونہٕ آمژٕ۔ اے رسوٗلِ خۄدا، اے رسوٗلِ خۄدا، تِم چٲنۍ اہلِ بیت، تِم چانہِ کورِ، یِہِنٛدۍ بُتھۍ آز تام نامحرمو وٕچھمٕتۍ ٲسۍ۔ اما اے جد سانہِ، کِتھ کٔنۍ کٔڑِکھ أسۍ بُتھۍ ہٲیِتھ کوفہٕ کٮ۪ن بازرن منٛز، ابن زیاد سٕنٛدِس دربارس منٛز، شام کٮ۪ن بازرن منٛز؟ کِتھ کٔنۍ وٕچھ نامحرمو سٲنۍ بُتھ؟ اگر آسہکھ، ژٕ وٕچھہکھ۔ بیٛاکھ فریادا دیُتُن پننہِ دٮ۪دِ فاطمہ زہراس۔ دٮ۪دِ آسہکھ، وٕچھہکھ زینب کِتھ کٔنۍ ٲسٕکھ اسیٖر کٔرمٕژ۔ اے دٮ۪دِ، وٕچھہکھ کِتھ کٔنۍ آسہکھ چانہِ کورِ اسیٖر کٔرمٕژ، کِتھ کٔنۍ ٲسۍ شہرٕ پتہٕ شہرٕ پھیرناوان۔ اے کاش سٲنۍ دٮ۪دِ آسہکھ، کِتھ کٔنۍ اوسُکھ یہِ زین العابدین، أمِس ٲسٕکھ رز کٔرمٕتۍ، اَتھٕ ٲسِس گٔنٛڈمٕتۍ۔ اے دٮ۪دِ، وٕچھہکھ کِتھ کٔنۍ اوسُس پایہِ نازنیٖنن خوٗن وسان۔ اے دٮ۪دِ آسہکھ، وٕچھہکھ کِتھ کٔنۍ اوس سرِ سید الشہداء تھٔدِس نیزس سوار آمُت کرنہٕ۔ اے دٮ۪دِ، وٕچھہکھ کِتھ کٔنۍ ٲسۍ گاہے أمِس بازرن منٛز پھِرناوان، گاہے ٲسِس توٗبرس منٛز تھاوان، گاہے ٲسِس تنوٗرس منٛز تھاوان۔ کاش بیٚیہِ آسہٕ ہاکھ تہٕ وٕچھِ ہا کِتھ کٔنۍ کھولُکھ امام حسینُن سر تھٔدِس نیزس، کِتھ کٔنۍ کوٚرُکھ برس اویزان۔ واے بیٚیہِ آسہٕ ہاکھ وٕچھِ ہا کِتھ کٔنۍ ترٛووُکھ اویزان کُلِس پٮ۪ٹھ ترٛووُکھ۔ حضرت زہرا سٕنٛدِ پوٚترٕ دار۔ أمۍ کُلۍ ودنو فاطمہ زہرا، أمۍ کُلۍ ودنو جناب رسول اللہ، أمۍ کُلۍ ودنو جناب زینب، أمۍ کُلۍ دیُت۔ ییٚلہِ بہٕ اَتھ کُلِس بۄن کَنہِ آیَس، آیہِ تٔتھۍ کُلِس تَل حضرت زینب اَتھٕ۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کاملہ عاجل عطا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزی دٲری تھاو قبول، اسہِ کر با تعزی داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا، یِہنٛدۍ ظٲلم کرُکھ فنا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، اسلام و مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق سید الشہداء علیہ السلام، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المومنین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، یِم پننہِ جوارس کُن ییٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن ییٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ التماس۔